السلام علیکم، آداب ناظرین۔ بہٕ چھَس تُہنٛز میزبان نادم شوقیہ تہٕ وۄمید چھم تُہۍ سٲری ٲسِو بخیر و عافیت تہٕ بصحت و سلامت سان۔ تہٕ اللہ تعالیٰ بوٗزِن کہِ تۄہہِ پوٗشنو صحتِ بدن تہٕ راحتِ جان۔ آمین یا رب العالمین۔ ناظرین، تُہۍ چھِو وٕچھان پنُن مٲرۍ موٚنٛد phone in programme doctor on line, یُس زن 5 پٮ۪ٹھ 6 بجن تام آسان چھُ۔ تہٕ یتھ پروگرامس منٛز چھِ أسۍ صحتہٕ کہِ حوالہٕ مُختٔلِف موضوٗعاتن پٮ۪ٹھ کتھ کران۔ تہٕ آز یُس موضوٗع چھُ اسہِ کتھ کرنہٕ باپتھ ژورمُت، سُہ چھُ اوور آل ریومٹایڈ تہٕ آرتھرائٹس پٮ۪ٹھ مبنی۔ ناظرین، أزکِس یتھ پروگرامس منٛز یِم ڈاکٹر صٲب اسہِ آز مدعو چھِ کٔرمٕتۍ، یِم چھِ ڈاکٹر مظفر احمد بِنٛدروٗ صٲب، یِم زن Associate Professor, Department of Rheumatology, SKIMS Srinagar چھِ۔ تہٕ ناظرین، یِمن سۭتۍ کرو أزکِس یتھ پروگرامس منٛز أزکِس ٹاپکس متعلق کتھ۔ تہٕ گۄڈٕ کرو یِمن دوٗردرشن یِنہٕ خٲطرٕ خۄشاوَے استقبال تہٕ خیر مقدم، تہٕ تمہِ پتہٕ کرو أزکِس ٹاپکس متعلق کتھ۔ تہٕ آز یُس ٹاپک چھُ سون، یتھ پٮ۪ٹھ اسہِ آز کتھ چھِ کرٕنۍ، سُہ چھُ causes, symptoms and treatment of rheumatoid arthritis۔ تہٕ ؤلِو ناظرین، یِمن کرو خۄشاوَے استقبال تہٕ خیر مقدم یتھ پروگرامس منٛز، تہٕ تمہِ پتہٕ پکناوہون یہِ پروگرام برونٛہہ کُن۔ تہٕ سۭتۍ چھَس بہٕ ناظرین یہِ تہِ تۄہہِ ونُن یژھان زِ اگر تُہۍ ڈاکٹر صٲبس کال کرٕنۍ چھِو یژھان تہٕ ٹی وی سیٹس بۄنہٕ کنہِ چھِ پنٕنۍ نمبر سکرول گژھان تہٕ تتھ پٮ۪ٹھ کال کٔرِتھ ہیٚکِو تُہۍ ڈاکٹر صٲبس پنُن مۄختصر پٲٹھۍ سوال پرٛژھِتھ۔ ڈاکٹر صٲب، تُہُنٛد سٮ۪ٹھٕے خۄشاوَے استقبال تہٕ خیر مقدم دوٗردرشن یِنہٕ خٲطرٕ، تہٕ أسۍ پکناوہون پروگرام برونٛہہ کُن تہٕ آغازس منٛز دیٖتو پانس متعلق بریف انٹروڈکشن۔ بہٕ چھُس تُہُنٛد شُکر گُزار، تۄہہِ بُلووُس بہٕ یَتھ پروگرامَس منٛز۔ تہٕ بہٕ چھُس ڈاکٹر مظفر احمد بِنٛدروٗ، مےٚ چھُ MBBS، MD کوٚرمُت میڈیکل کالج۔ تَمہِ پَتہٕ چھُ مےٚ سُپر سپیشلٹی کوٚرمُت، ڈگری کٔرمٕژ ریومٹالجی منٛز۔ بِلکُل۔ وٕنکیٚن چھُس بہٕ پروفیسر ییٚتہِ ریومٹالجی ڈپارٹمنٹ سِکِمز صورَس منٛز۔ بِلکُل۔ ڈاکٹر صٲب، کیونکہ اَسہِ چھُ آز ریومٹایڈ تہٕ آرتھرائٹس ٹاپک، تہٕ مےٚ ؤنۍ تو کہِ ریومٹالجسٹ کٔمِس وَنو أسۍ؟ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، گۄڈٕنیتھ چھِ ییٚمہِ ساتہٕ ڈاکٹر ٹریننگ چھِ کران، گۄڈٕ چھِ آسان بیسک ٹریننگ MBBS، تَمہِ پَتہٕ چھِ یِوان MD کرنہٕ یا MS کرنہٕ۔ MD چھُ یِوان بَنان فزیشن سپیشلسٹ، MS چھِ بَنان سٔرجن سپیشلسٹ۔ بِلکُل حظ۔ پَتہٕ چھُ MD پَتہٕ اگر ڈاکٹر یژھِ کانٛہہ سُپر سپیشلسٹ بَنُن، سُہ چھُ کران پَنٕنۍ ڈگری۔ یِتھ پٲٹھۍ نیفرالجی منٛز چھُ کانٛہہ بَنان کِڈنی سپیشلسٹ، بِلکُل۔ نیورالجسٹ بَنان، یِتھَے پٲٹھۍ چھُ ریومٹالجسٹ بَننہٕ خٲطرٕ سپیشل ڈگری پٮ۪وان کرٕنۍ، بِلکُل۔ یَتھ زَن ریومٹالجی چھِ وَنان، DM یا Doctorate of National Board Rheumatology۔ بِلکُل۔ تہٕ ریومٹالجسٹ چھُ آسان سُہ ڈاکٹر یُس زَن ٹرٛیٖٹ چھُ کران آٹو امیوٗن ڈِزیٖزٕ۔ تہٕ یَتھ منٛز کامنلی چھِ اَسہِ ریومٹایڈ آرتھرائٹس یِوان۔ ڈاکٹر صٲب، کیونکہ یَتھ پروگرامس منٛز چھِ اَسہِ کَتھ کَرٕنۍ ریہہ ہار تہٕ جوڑن ہٕنٛدٮ۪ن تکلیٖفن متعلق، تہٕ مےٚ ؤنۍ تو کہِ یہِ ریہہ تہٕ ریہہ ہار، اَتھ درمیان کیٛاہ فرق چھِ؟ بیسِکلی یہِ چھِ یِم کٲشِر ٹٔرمہٕ، ریہہ تہٕ ریہہ ہار۔ بِلکُل۔ ریہہ چھِ وَنان أسۍ سِمپل کٔشیٖر لینٛگویج منٛز ییٚمہِ ساتہٕ زَن پین آسہِ۔ بِلکُل۔ تہٕ مگر ریہہ ہار یُس چھُ آسان، اَتھ چھِ ڈِفرَنس اَمہِ نِش کہِ یہِ چھِ أسۍ وَنان کامنلی ریومٹایڈ آرتھرائٹسس۔ اَتھ تہٕ یَتھ چھِ فرق آسان، یَتھ منٛز چھُ آسان وَرُم، اَتھ چھِ أسۍ وَنان ساینز آف اِنفلیمیشن۔ تہٕ ہُہ چھُ آسان سِمپل پین، یَتھ منٛز چھُ آسان پین because of inflammation, اَتھ چھُ آسان وَرُم باڈی منٛز۔ تہٕ یہِ چھِ یِمن فرق۔ بِلکُل۔ تہٕ سۭتۍ چھُ اَتھ یہِ جوڑن ہُنٛد یہِ تکلیٖف، تہٕ مےٚ ؤنۍ تو کہِ اَتھ منٛز کم کم جوڑ چھِ اِنوالو گژھان؟ وٕچھِو، ریہہ ہار چھُ، اَتھ منٛز چھُ کامنلی یِوان وٕچھنہٕ۔ اَسہِ چھِ باڈی منٛز اگر أسۍ وٕچھو، اَسہِ چھِ لۄکٕٹۍ جوڑ تہٕ بیٚیہِ چھِ بٔڑۍ جوڑ۔ لۄکٕٹۍ جوڑ چھِ اَسہِ آسان اَتھن منٛز، تہٕ بٔڑۍ جوڑ ہٮ۪کو أسۍ ؤنِتھ، یہِ نی جویِنٹ چھُ، اینکل جویِنٹ چھُ۔ ریومٹایڈ آرتھرائٹس منٛز چھِ موسٹ کامنلی 90 ٹُو 95% کیسن منٛز وٕچھان لۄکٕٹۍ جوڑ گژھان اِنوالو، خاص کر اَتھٕکۍ لۄکٕٹۍ جوڑ۔ اَتھس منٛز چھِ أسۍ زٕ ژور قٕسم جوڑ۔ اگر أسۍ وٕچھو، یہِ چھِ رِسٹ جویِنٹ، یہِ چھُ یِوان ماننہٕ لۄکُٹ جوڑ۔ یَتھ چھِ أسۍ وَنان میٹاکارپو فیلینجل جویِنٹ، یَتھ زَن نَکل وَنان کامن ٹٔرمس منٛز۔ یہِ چھُ گژھان اِنوالو۔ یَتھ چھِ أسۍ وَنان پراکزِمل انٹرفیلینجل جویِنٹ، یُس زَن أنٛگجن ہُنٛد گۄڈٕنیُک جوڑ چھُ۔ تہٕ یہِ جوڑ چھُنہٕ گژھان اِنوالو کینٛہہ۔ سو کامنلی چھِ یِوان لۄکٕٹۍ جوڑ اَتھن یِن اِنوالو، بیٚیہِ چھُ آسان یہِ دۄیو طرفو ہیوٗے۔ اگر دٔچھنہِ سایڈٕ تہِ آسہِ اِنوالو تہٕ کھوورِ سایڈٕ تہِ چھِ یِوان جوڑ گژھان اِنوالو۔ تہٕ یہِ ہیٚکہِ اَپر لِمبز تہٕ لوور لِمب، مطلب نَرِ کٮ۪ن جوڑن تہِ گژھِ، یہِ گژھِ زنٛگن کٮ۪ن جوڑن، یہِ ہیٚکہِ نی تہِ گٔژھِتھ، اینکل تہِ گٔژھِتھ تہٕ کھۄرن تہِ گژھِ۔ مےٚ ؤنۍ تو، اکثر چھِ تِم پیشنٹ تۄہہِ نِش آسان یِوان کہِ یِمن گۄڈن چھُ وَرُم روزان، تہٕ تِمن کیٛاہ دٔلیٖل چھِ آسان کہِ تِہنٛدۍ گۄڈ چھِ وَرُم کران؟ یُس گۄڈن ہُنٛد وَرُم چھُ آسان، اَتھ چھُ آسان because of inflammation, arthritis. سُہ چھُ واریاہو قٕسمو آسان۔ بِلکُل۔ آرتھرایٹس زَن گۄڈٕ، تُہۍ چھِو وَنان گۄڈنٕے یوت کِنہٕ باقٕے کُنہِ تہِ جوڑن؟ اکثر چھِ پیشنٹ تِم یِمن پکُن چھُ بنان کینٛہہ، تِمن چھُ گۄڈن ورُم آسان کہِ تِم چھِنہٕ ہٮ۪کان پتہٕ پنُن سفر آسٲنی سان طے کٔرِتھ کینٛہہ۔ اگر أسۍ گۄڈن ہُنٛد ورُم وٕچھو، یہِ چھُ وٕچھُن، یہِ چھا آرتھرایٹس سۭتۍ کِنہٕ نہ۔ کامنلی چھِ أسۍ وٕچھان، اگر گۄڈن ہُنٛدُے یوت ورُم آسہِ، اگر نہٕ یِم لۄکٕٹۍ جوڑ آسن نہٕ اِنوالو کینٛہہ، اکھ گرُپ آف ڈِزیٖز چھِ، تِمن چھِ أسۍ وَنان سپونڈایلو آرتھرایٹس۔ تِمن منٛز، ڈِزیٖزن منٛز چھُ آسان اکھ بیک پین، بیٚیہِ چھُ آسان یِمن زنٛگہٕ کٮ۪ن بڑٮ۪ن بڑٮ۪ن جوڑن ورُم، خاص کر اینکل جوینٹ۔ بِلکُل۔ بیٛاکھ، تَتھ منٛز چھُ یِوان سوریسِس، تَتھ منٛز چھُ یِوان اِنفلیمیٹری باوُل ڈِزیٖز، تَتھ منٛز چھُ یِوان اینکلوزنگ سپونڈِلایٹس، تَتھ منٛز چھُ یِوان رِییکٹِو آرتھرایٹس۔ بیٛاکھ ڈِزیٖز چھُ یِوان گاوُٹ، کامنلی چھُ تَتھ منٛز آسان گۄڈٕ، بِلکُل، یِمنٕے جوڑن یوٗرِک ایسِڈ آسان زیادٕ گوٚمُت۔ تہٕ یہِ چھُ پٮ۪وان پَتہٕ ڈاکٹر صٲبَس گژھُن، سُہ چھُ پننہِ حساب ہسٹری تہٕ ایگزامینیشن کران، ایویلویٹ کران تہٕ وٕچھان چھُ سُہ کیٛاہ چھُ ریٖزن۔ بِلکُل۔ ڈاکٹر صٲب، ییٚتٮ۪ن چھُ مےٚ سوال اکھ وۄتھان کہِ ریٖہار کتھ ایجہِ منٛز چھُ ہٮ۪کان گٔژھِتھ؟ کیٛاہ یہِ چھا بچس منٛز تہِ ہٮ۪کان ڈیولپ گٔژھِتھ، یا یہِ چھُ اکھ ایج طے کٔرِتھ پتہٕ أکِس اِنسانس اِفیکٹ کران؟ یوٗجولی یہِ چھِ أسۍ وٕچھان، ریٖہار چھُنہٕ کُنہِ تہِ ایجہِ ترٛاوان یَلہٕ کینٛہہ۔ یہِ چھُ ہٮ۪کان بَچَن تہِ گٔژھِتھ، جوٲنی منٛز تہِ، بٕجرَس منٛز تہِ۔ یُس بَچَن ہُنٛد چھِ أسۍ وَنان، تَتھ چھِ اَکھ ٹٔرٕم وَنان، تَتھ چھِ وَنان أسۍ جُوِنایل اِڈیوپیتھِک آرتھرایٹس۔ تَتھ چھِ کرٛایٹیٖریا آسان، یُس زَن 16 ؤری یا اَمہِ کھۄتہٕ کَم اگر آرتھرایٹس گوٚو، تَتھ چھِ أسۍ ناو وَنان JIA۔ تہٕ یہِ چھِ بیٛاکھ ٹٔرٕم چھِ لیٹ آنسیٹ ریومیٹایڈ، سُہ چھُ گژھان above 60 years of age۔ But اگر أسۍ کامنلی وٕچھو، کَتھ ایج منٛز چھُ یہِ موسٹ کامن آمُت وٕچھنہٕ، سُہ چھُ 40 to 60 years of age منٛز آمُت وٕچھنہٕ۔ مطلب مِڈل ایج گرُپس منٛز موسٹ کامن۔ تہٕ مگر چھُنہٕ یہِ ترٛاوان کُنہِ تہِ ایج۔ बिल्कुल। डॉक्टर साहब, यहाँ पर एक कॉल को लेते हैं, ये देखते हैं कि ये कहाँ से होंगे। हेलो, अस्सलाम वालेकुम। हेलो, आदाब। Hello. Hello, good evening madam. Good evening sir, आप कैसे हैं? अच्छा हूँ। मेरा नाम विजय बोराडे है। जी सर। मैं नासिक, महाराष्ट्र से बोल रहा हूँ। जी सर। मेरा सवाल डॉक्टर साहब से ये है जी, पूछिए। कि when I wake up in the morning, I have severe toe pain. बिल्कुल, डॉक्टर साहब सुन रहे हैं आपका सवाल। And after some time, it disappears, means it feels normal. So is it rheumatoid arthritis or anything different? And what is the treatment for it? हाँ, तो मुझे आप बता सकते हैं आपकी एज कितनी है? 44। 44। आपको कोई और डिजीज तो नहीं है, जैसे हाइपरटेंशन, डायबिटीज हो, थायराइड हो? नहीं, जी नहीं। जी नहीं। तो ये कितने टाइम से आपको हो रहा है? ये लगभग 15-20 दिन, समझो एक महीना। एक महीने से स्टार्ट हो गया? हाँ। राइट वाले पैर में है कि लेफ्ट में, कि दोनों में? दोनों में थोड़ा थोड़ा होता है। जो पहला टो है, तो उसमें सूजन आ जाती है? टो मतलब back to. Sorry? Heel pain, sorry, heel pain. Heal pen आपको होता है? हाँ। तो आपका वेट कितना है? वेट 65। 65। तो आप अल्कोहल तो नहीं यूज़ करते हैं? No, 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 nothing. Okay. कुछ नहीं। तो आपका मतलब ये है कि आपको एक महीने से हील पेन और टो में पेन हो रहा है? हील पेन सिर्फ। Heal pen. पीछे, हाँ, हाँ। ओके, तो ये एक ही साइड से है? हाँ, दोनों तरफ थोड़ा थोड़ा होता है। दोनों तरफ। तो इस केस में मैं ये कहना चाहूँ, मैं आपको ये बता सकता हूँ कि जो हील पेन के कॉजेज़ होते हैं, मोस्ट कॉमनली होता है ओबेसिटी, जिनका वेट ज़्यादा होता है, या जो रनर्स होते हैं, या जो स्पोर्ट्स पर्सन होते हैं, या जो डांसर्स होते हैं, तो उनमें थोड़ा हील का लोड ज़्यादा पड़ जाता है। तो प्लस इस केस में हमें ये भी पूछना है, इनको सोरियासिस तो नहीं है, इनका एग्जामिनेशन करना पड़ेगा। मोस्ट कॉमन जो ये बता रहे हैं, जो जैसे मुझे अंडरस्टैंड हो रहा है, एक टर्म डिजीज़ है जिसको बोलते हैं प्लांटर फैशियाइटिस, जिसमें जो सोल होती है उसमें, जो फैशिया होता है उसमें इन्फ्लेमेशन हो जाती है। स्पेशली जब ये मॉर्निंग में उठते होंगे इनको तभी पेन होता होगा। तो इनके लिए इनको क्या करना चाहिए, एक यूरिक एसिड लेवल भी करना चाहिए, एक डॉक्टर से सलाह लेना चाहिए और एक अल्ट्रासाउंड हम कर सकते हैं। उस अल्ट्रासाउंड में ये पता चलेगा हमें कि इन्फ्लेमेशन है इनको कि नहीं, तो अकॉर्डिंगली फिर उसका ट्रीटमेंट कर सकते हैं। तो रिमेटॉइड यूजुअली नहीं है, क्योंकि रिमेटॉइड आर्थराइटिस का जो प्रेजेंटेशन होता है वो जो हाथ के जोड़ होते हैं छोटे छोटे, वो उन्हीं में होता है, उनमें पेन स्वेलिंग हो जाती है। तो हील पेन और रिमेटॉइड ये डिफरेंट है। नहीं लगता। कॉल करने के लिए बहुत बहुत शुक्रिया। डॉक्टर صٲب، أسۍ یِمو پننٮ۪ن سوالاتن کُن واپس کہِ أسۍ ٲسۍ کتھ کران کہِ گۄڈن چھُ ورم کھسان۔ تہٕ یہِ چھُ اکثر بیشتر ہٮ۪کان تِمن پیشنٹن منٛز روٗزِتھ، یِمن زن یوٗرِک ایسڈ بڑنٕکۍ چانسز آسن۔ تہٕ مےٚ ؤنۍ تو، عام طور پر أری ہارس کیٛاہ سِمپٹمز چھِ؟ علامت کیٛاہ چھِ أکِس اِنسانس ظٲہِر گژھان، ییٚمِس منٛز أری ہارٕکۍ خطرات چھِ بڑان؟ ایگزیکٹلی۔ مطلب، یُس زن یوٗز چھِ أسۍ، یُس زن یہِ پیشنٹ اوس، یہِ اوس نا پرٛژھان یی۔ بِلکُل۔ اصلی چھُ ریومیٹایڈٕچ پریزنٹیشن یۄس زن آسان، پیشنٹ چھُ ونان کہِ مےٚ ہسا چھِ جوڑن کران دگ۔ کٕمن جوڑن؟ لۄکٹٮ۪ن جوڑن۔ اتھ کٮ۪ن، پرڈامننٹلی چھِ آسان اتھ کٮ۪ن جوڑن، ہیٚکہِ کُنہِ تہِ جوڑس کٔرِتھ، مطلب زیادٕ چھِ آسان اتھ کٮ۪ن جوڑن۔ تہٕ بیٚیہِ چھِ آسان یہِ دۄیو سایڈو برابر۔ بِلکُل۔ پیشنٹ کیٛاہ چھُ وَنان، یُتھُے بہٕ صُبحَس چھُس وۄتھان نیٚنٛدرِ، مےٚ ہسا چھِ آسان ترٛکریر یِمن اَتھن، یِمن چھُنہٕ مےٚ واشا پاشا نیران کینٛہہ۔ کِہیٖنۍ۔ تہٕ وِد ٹایم چھُ پیشنٹ کُنہِ ساتہٕ نوٹِس تہِ کران، مےٚ ہسا چھِ یِمن جوڑن وَرُم تہِ کھسان۔ وَرُم۔ اگر کانٛہہ فیٖمیل چھِ آسان، سۄ چھِ وَنان، ہے، مےٚ ہسا چھِ یِم رِنٛگ ٹایِٹ گژھان۔ بِلکُل۔ اگر یہِ صُبحٲے چھِ أسۍ وۄتھان، ہر کانٛہہ، أسۍ چھِ کران برٛش، سُہ چھِ وَنان، ہے، مےٚ چھِ یِوان ڈِفکَلٹی برٛش کرنَس منٛز، یا پَلو لاگنَس منٛز چھِ مےٚ ڈِفکَلٹی یِوان۔ یِم زَن أسۍ ڈے ٹُو ڈے چورس چھِ اَسہِ، ڈیلی چورس آسان، تِمن منٛز چھِ یِوان ڈِفکَلٹی۔ تہٕ یِمن چھُ آسان اکھ سِمپٹم، یُس زَن ڈِفرَنشیٹ چھُ کران باقیو آرتھرایٹسو نِش، سُہ چھُ یِمن چھُ آسان سٹِفنٮ۪س صُبحَس۔ یِمن چھُ آسان سیوٚد باسان ترٛکریر چھُ صُبحَس وۄتھنہٕ وِزِ، یَتھ زَن کم سے کم 1 گھنٹہٕ چھُ لگان، ییٖتِس کالَس یِمن پَتہٕ سۄ اِمپروٗمٮ۪نٛٹ چھِ یِوان۔ یہِ چھِ یِمن آسان پریزنٹیشن۔ وۄنۍ چھِ آسان زٕ ژور قٕسم چھِ اَتھ پریزنٹیشن۔ یوٗجولی چھِ یہِ کالہٕ شۄنٛگ تہٕ صُبحن وۄتھِ تہٕ أمِس آسہِ آرتھرایٹس گوٚمُت، تہِ چھُنہٕ گژھان کینٛہہ۔ بِلکُل۔ یہِ چھِ سلولی سلولی گژھان۔ أمِس چھِ لگان ہفتہٕ، أمِس چھِ لگان رٮ۪تھ، أمِس چھِ لگان 2-3 رٮ۪تھ، ییٖتِس کالَس أمِس یِم سِمپٹم چھِ گژھان دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ زیادٕ۔ سٹارٹس ہیٚکہِ أمِس زٕ جویِنٛٹ گٔژھِتھ، پَتہٕ ہیٚکن أمِس واریاہ جویِنٛٹ گٔژھِتھ۔ بِلکُل، ییٚتٮ۪ن نِمو أسۍ بیٛاکھ اکھ کال، یِم وٕچھو یِم کَتہِ پٮ۪ٹھ آسن تہٕ یِہُنٛد سوال کیٛاہ آسہِ۔ ہیلو، السلام علیکم۔ ہاں، السلام علیکم میڈم۔ وعلیکم السلام۔ ؤنۍ تو حظ، کَتہِ پٮ۪ٹھ چھِو تہٕ کیٛاہ چھُو ناو؟ مےٚ چھُ میڈم ناو بشیٖر احمد، بہٕ چھُس HMT پٮ۪ٹھ۔ اہن حظ، ؤنۍ تو پَنُن سوال، بِلکُل ڈاکٹر صٲب چھُ بوزان۔ میون سوال چھُ ڈاکٹر صٲبَس، بیسِکلی چھِ مےٚ، مطلب بٔڑ سسٹر، أمِس چھُ ریومیٹایڈ فیکٹر۔ اہن حظ۔ RF چھُ پازِٹِو سر۔ بِلکُل۔ تہٕ وۄنۍ چھِ یِم ڈاکٹر گژھان اَمہِ خٲطرٕ، مگر تِمو چھُ یِمن تھوٚومُت، یِم چھِ مطلب اکثر یِمن دِوان سُہ میڈرال 60 mg، methyl پریڈنِسولون، بیٚیہِ فالِک ایسِڈ۔ یِمن ووت یہِ واریاہ ٹایم کھٮ۪وان۔ تہٕ بیٚیہِ ہیوٚتُن وۄنۍ یِمن تھوڑا، مےٚ چھُ باسان، یِمن ہیوٚتُن وۄنۍ ویٹ گین تہِ اَمہِ سۭتۍ گژھُن، یُس یہِ ڈرگ یِم کنٹِنیوٗ چھِ کران۔ تہٕ آن اینڈ آف چھِ یِمن منٛز پٮ۪وان پَتہٕ پین کِلر تہِ یوٗز کَرُن۔ میون سوال چھُ زِ اِن the long run چھا یہِ ٹھیٖک زِ پیشنٹ کَرِ یہِ کنٹِنیوٗ یہِ، مطلب یہِ سٹیرایڈ پریپریشن تہٕ بیٚیہِ فالِک ایسِڈ تہٕ بیٚیہِ کُنہِ وِزِ چھُ پٮ۪وان پین کِلر تہِ کَرُن۔ اَتھ چھا کینٛہہ سبسٹیوٗٹ زِ یُتھ زَن یہِ مطلب ڈِزیٖز کنٹرولَس منٛز روزِ، یُتھ نہٕ یِمن دۄن ڈرگن ہُنٛد استعمال پیٚیہِ کَرُن کینٛہہ؟ کانٛہہ سیفر ڈرگ چھا تیُتھ یُس زَن یہِ اَتھ سبسٹیوٗٹ چھُ وٕنکیٚنَس آمُت؟ بِلکُل ڈاکٹر صٲب، بوٗز تُہُنٛد سوال تہٕ وٕچھو ڈاکٹر صٲب کیٛاہ دِنہٕ بہتریٖن سوال پرٛژھِو۔ واریاہ اَصٕل سوال۔ یُس زَن یہِ سٹیرایڈ چھِ یِمو ڈاکٹر صٲبَن تھوٚمُت۔ بِلکُل۔ سٹیرایڈ چھِ ونڈرفل ڈرگس، مگر ییٚلہِ أسۍ کَرو یوٗز کَمَس ٹایمَس، کَم ٹایم گوٚو، أسۍ چھِ دِوان، اَتھ چھِ أسۍ وَنان برٛجِنٛگ تھெرپی۔ آ، اگر أسۍ سٹیرایڈ دِمو واریاہَس ٹایمَس، اَتھ چھِ سایڈ اِفیکٹ، اَمہِ سۭتۍ ہیٚکہِ ہایپر ٹینشن گٔژھِتھ، اَمہِ سۭتۍ ہیٚکہِ ڈایبٹیٖز گٔژھِتھ، اَمہِ سۭتۍ ہیٚکن أڈجہِ کمزور گٔژھِتھ، اَمہِ سۭتۍ ہیٚکہِ پیپٹِک السر ڈِزیٖز گٔژھِتھ۔ تہٕ بیسٹ چھُ آسان سٹیرایڈ دِنۍ کمسٕے ٹایمَس۔ وۄنۍ چھِ یِمو ڈاکٹر صٲبَن تھوٚمُت اَکھ دوا، سُہ چھُنہٕ مےٚ باسان یِمن چھُنہٕ پراپرلی ریومیٹایڈ آرتھرایٹس کنٹرول کینٛہہ۔ اَتھ چھِ نٔے دوا آمٕتۍ، یا چھُ أمِس ڈاکٹر صٲبَس گژھُن، سُہ تھایہِ سپوز فالِٹریکس چھُ مےٚ باسان شاید یِمن چلان۔ بِلکُل۔ اَتھ چھُ آسان ڈوز 15 مِلی گرام۔ آ سر، سُے فالِٹریکس۔ اہن حظ، اَتھ چھُ سپوز ڈوز 15 مِلی گرام، أسۍ ہٮ۪کو 20 مِلی گرام تہِ کٔرِتھ، أسۍ ہٮ۪کو اِنجెکشن تہِ کٔرِتھ، أسۍ ہٮ۪کو یِمن ایڈ کٔرِتھ لیفلونامایڈ چھُ بیٛاکھ دوا، یا چھِ اَسہِ نٔے دوا آمٕتۍ آز، تِمن چھِ وَنان ٹارگیٹڈ سِنتھیٹِک ڈیمارڈس، تہٕ تِمو سۭتۍ تہِ ہیٚکہِ یِمن، تِمن چھُ لگ بگ چھِ گژھان 70% تِمن سۭتۍ کنٹرول ڈِزیٖز۔ تہٕ یِہُنٛد بہتریٖن سوال چھُ، یہِ ہٮ۪کو نہٕ یِمن زیادَس ٹایمَس میڈرال دِتھ کینٛہہ۔ میڈرالُک چھُ اَصٕل دوا چھُ، مگر شارٹ کورس آف ٹایم، بِلکُل۔ لانگ ٹٔرمَس منٛز کَرِ یہِ واریاہ پرابلم۔ یِمن پَزِ، اگر یِم یِن صووُر، أسۍ دِمو یِمن نظر تہٕ وٕچھو کیٛاہ چھِ ڈِزیٖز ایٚکٹِوِٹی تہٕ یِمن ترٛاوو نٔے نٔے دوا تہٕ تاکہِ یہِ سٹیرایڈ گژھِ یِمن بنٛد گژھُن۔ بیٚیہِ چھِ اکثر وَننٕے کہِ excess of everything is bad۔ تہٕ ییٚمہِ وِزِ زیادٕ پیشنٹ دوا نی، تَمہِ وِزِ چھُ تٔمِس زیادٕ خطرات آسان باقٕے دٲدۍ بڑنٕکۍ۔ شُکریہ سٮ۪ٹھاہ سٮ۪ٹھاہ کال کرنہٕ خٲطرٕ۔ تہٕ ڈاکٹر صٲب، أسۍ یِمو واپس۔ تہٕ حالانکہِ یِمو کٔر پین کِلٲرزن ہٕنٛز کَتھ، تہٕ مےٚ ؤنۍ تو کہِ اکثر چھِ سانہِ ماجہِ بیٚنہِ تِم، یِم زَن واریاہ پین کِلٲرز چھِ کھٮ۪وان پَنٕنۍ دَگ چھُپاونہٕ خٲطرٕ یا پنٛنِس کامہِ کارَس منٛز زیادٕ کھۄتہٕ زیادٕ اِنوالو گژھنہٕ خٲطرٕ۔ تہٕ تِمن پین کِلرزن ہُنٛد سایڈ اِفیکٹ ؤنۍتو آز، تاکہِ ناظریٖن تہِ بوزن آز کہِ پین کِلرزن ہُنٛد استعمال اگر زیادٕ أسۍ کرو تہٕ سایڈ اِفیکٹ کوتاہ چھُ تِمن؟ ایگزیکٹلی۔ پین کِلرز تہِ چھِ ونڈرفل ڈرگس۔ مطلب، گۄڈٕنیتھٕے وَنہٕ بہٕ اکھ چیٖز، سٲنِس خاص کر کٔشیٖرِ منٛز چھِ لُکن یہِ ایویرنیس گٔمٕژ کہِ دَگہِ دوا چھُنہٕ کھیوٚن کینٛہہ، اَمہِ سۭتۍ ہسا چھِ کِڈنی گژھان خراب یا لِور گژھان خراب۔ پین تیٚلہِ اگر ییٖتیٛاہ زیادٕ وٕلٹہٕ دوا تہِ چھِنہٕ یِم کینٛہہ۔ اگر یِم یا زیادٕ وٕلٹہٕ دوا آسن، تیٚلہِ آسن یِم بین کٔرمٕتۍ۔ گورمٮ۪نٛٹ دِیہِ ہا نہٕ یِمن ایلاو کرنہٕ کینٛہہ۔ پین کِلر گژھِ ہمیشہِ کھیوٚن ییٚلہِ زن ڈاکٹر وٕچھِ۔ اتھ چھِ ہمیشہِ آسان، اگر أسۍ سایڈ اِفیکٹ وٕچھو یِہِنٛدۍ، کِڈنی ڈیمیج ہیٚکہِ گٔژھِتھ، لِور ڈیمیج ہیٚکہِ گٔژھِتھ۔ اکثر چھِ وٕچھان بلیک موشن چھِ گژھان لُکن، سُہ تہِ ہیٚکہِ گٔژھِتھ۔ تہٕ بیسٹ چھُ آسان اگر ڈاکٹر صٲب دِیہِ یِمن نظر، سُہ چھُ ہمیشہِ وٕچھان أمِس ما چھِ کِڈنی ڈِزیٖز، أمِس ما چھُ زانٛہہ گوٚمُت، یُس زن بلیک موشن ما چھِ گٔمٕژ، أمۍ سٕنٛز ایج کۭژاہ چھِ۔ اگر ایج اَسہِ آسہِ اراؤنڈ 60، پتہٕ آسہِ أمِس ہایپر ٹینشن، ڈایبِٹیٖز، اتھ چھِ رِسک آف ہارٹ ڈِزیٖز تہِ گژھان۔ تہٕ أسۍ چھِ تیٚلہِ لِمِٹِڈ کورس آف ٹایم دِوان۔ یوٗجولی یُس زن پین کِلرن رول چھُ ریوماٹایڈ آرتھرایٹس منٛز، أسۍ چھِ دَپان SOS، کُنہِ ساتہٕ ییٚلہِ تۄہہِ باسیو تہٕ تَمی ساتہٕ کھیٚیِو۔ مگر سُہ تہِ تِمن پیشنٹن یِمن نہٕ یِم رِسک فیکٹرز آسن کینٛہہ۔ تہٕ بیٚیہِ ہمیشہِ short course of time, long course of time نہٕ کینٛہہ۔ ٹایم نہٕ کینٛہہ۔ کیونکہ ییٚمہِ وِزِ أکِس اِنسانَس منٛز ریہہ ہار، سُہ چھُ وَنان کہِ ڈاکٹر صٲب، مےٚ حظ زَن باسان کہِ مےٚ چھِ ریہہ ہارٕکۍ علامات نظرِ گژھان۔ تہٕ مےٚ ؤنۍتو کہِ ریہہ ہار یہِ کٕمو ٹیسٹو سۭتۍ ہٮ۪کہون أسۍ ڈایگنوز کٔرِتھ، یا کٕم کٕم علامت گژھن تٔمِس أکِس اِنسانَس منٛز ظٲہِر کہِ ییٚمِس اِنسانَس منٛز باسان آسہِ کہِ یہِ چھُ ریہہ ہارُک پیشنٹ؟ یِتھ پٲٹھۍ مےٚ تۄہہِ گۄڈٕنیتھٕے ووٚن، ییٚمِس پیشنٹس یہِ جوڑن کرِ دگ، بیٚیہِ کھسٮ۪س وۄرُم، بیٚیہِ آسہِ أمِس صُبحنس باسان سٹِفنس، خاص کر یِمن اتھٕ کٮ۪ن تہٕ کھۄرٕ کٮ۪ن جوڑن۔ بِلکُل۔ تہٕ بیٚیہِ سُہ آسہِ أمِس واریاہس ٹایمس، مطلب نتہٕ چھِ آسان کُنہِ ساتہٕ آرتھرایٹس چھُ آسان کینٛژس ٹایمسٕے۔ ییٚلہِ أمِس یہِ واریاہس ٹایمس گژھِ، یا کُنہِ ساتہٕ چھُ کران کانٛہہ پیشنٹ نیگلِجنٹ پانہٕ روزان، یہِ چھُنہٕ ڈاکٹرس کران کنسلٹ کینٛہہ۔ اگر أمِس باسے مےٚ ہسا ہیٚتِن جوڑ وۄنۍ ۂلۍ تہِ گژھٕنۍ، تہٕ یہِ چھُ اکھ الارمنگ سِمپٹم آسان کہِ أمِس ما چھِ آرتھرایٹس۔ ہاں۔ پَتہٕ چھِ أسۍ ٹیسٹ کران، أسۍ چھِ وٕچھان، ایگزامنیشن کران، أسۍ چھِ وٕچھان أمِس کۭتیاہ چھِ جوڑن وۄرُم کوٗتاہ چھُ، أمِس کوٗتاہ چھِ ٹینڈرنیس۔ پَتہٕ چھِ أسۍ کران ریوماٹایڈ فیکٹرز چھِ أسۍ کران، NT-CCP test چھِ أسۍ کران، بیٚیہِ چھِ أسۍ کران بیسِک ٹیسٹ، CBC، LFT، KFT، وٕچھان أمِس چھا باقٕے آرگن ٹھیٖک روٗدمُت۔ ییٚتٮ۪ن نِمو بیٛاکھ اکھ کال تہٕ وٕچھو یِہُنٛد سوال تہِ کیٛاہ آسہِ۔ ہیلو، السلام علیکم۔ وعلیکم السلام، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام، ؤنۍتو پنُن ناو تہٕ کتہِ پٮ۪ٹھ چھِو تُہۍ؟ سر، مےٚ حظ چھُ یِمن مان ژٕ صُبحس ییٚلہِ بہٕ نیٚنٛدرِ وۄتھٕ۔ اہن حظ۔ آ، ییٚلہِ بہٕ صُبحس سر نیٚنٛدرِ وۄتھٕ، مےٚ چھُ باسان اَتھ ڈیٚکہِ تہِ دگ، یِمن اَتھ یہِ کاوریمٕتۍ آسان۔ بِلکُل۔ تہٕ سر، مگر اَمہِ برونٛٹھ اوس مےٚ تھوڑا، گٔیاو ایٚکسِڈنٹ تَتہِ۔ تہٕ سر، 17 منٛز۔ وۄمید چھُ تۄہہِ آسہِ سوال۔ کیٛاہ تُہۍ اَکہِ لَٹہِ دۄہرٲیِو بیٚیہِ اَکہِ پھِرِ ؤنۍتو پَنُن سوال۔ مےٚ چھُ حضرت بنو یِمن اَتھن تہِ کران دگ ہِش۔ بِلکُل۔ صُبحس نیٚنٛدرِ وۄتھنہٕ وِزِ بیٚیہِ چھِ تِمن ڈیٚکہِ تہِ آسان کاوریمٕتۍ۔ بِلکُل۔ حضرت، بیٚیہِ چھِ کمرس اَکہِ سایڈٕ مےٚ آسان دود۔ چھُ مےٚ پتہ یہِ کیٛاہ ریہہ ہار کِنہٕ کیٛاہ دٔلیٖلہ چھِ۔ تۄہہِ کوٗتاہ ٹایم گوٚو حظ اَتھ؟ اَتھ جناب، اَتھ سر، اَتھ حظ لگیو مےٚ 2017 منٛز لگیو ایٚکسِڈنٹ۔ اہن حظ۔ پتہٕ سر ترٛایے 2022 منٛز کھَسہِ تِم پِنہٕ نٮ۪بر۔ حضرت، پتہٕ سر، پتہٕ گٔے کٲم، پتہٕ 25 منٛز کٔر، 24 منٛز کٔر کٲم، 24 منٛز بدلوو اَتھ ہیڈ مےٚ۔ اَتہِ نسا ڈاکٹر انور صٲبن۔ بِلکُل۔ تہٕ پتہٕ چھُ وٕنکیٚن مےٚ تھوڑا اَکہِ سایڈٕ یہِ دگ ہِش کران، یہِ چھُنہٕ پتہ کیٛاہ قصہ چھُ۔ یہِ تۄہہِ کوٗتاہ ٹایم گوٚو وۄنۍ لگ بگ؟ 2015 پٮ۪ٹھ حظ؟ نہ حظ، 17 منٛز لگیو یہِ مےٚ، ایٚکسِڈنٹ گٔیو۔ اچھا، اچھا، اچھا۔ پتہٕ ترٛایَکھ سر پِنہٕ اَتھ، پتہٕ کَڑٮ۪کھ 24 منٛز تِم نٮ۪بر۔ تۄہہِ چھُوا یِمن اَتھ کٮ۪ن جوڑن باسان وۄرُم حظ، ییٚمہِ ساتہٕ تُہۍ صُبحَس چھِو وۄتھان؟ نہ، وۄرُم نہ حظ، ٹوٹل نہٕ کانٛہہ چیٖزٕے، آرام تہِ کران اَصٕل پٲٹھۍ۔ اچھا، اچھا، نہ، صُبحَس وۄتھنہٕ وِزِ حظ؟ وۄنۍ چھُ مےٚ اَمہِ کھۄرِ سایڈٕ آسان کمرس نِش دگ زبردست۔ کمرس چھو دگ آسان؟ اہن حظ، کمر۔ بیٚیہِ پھیٚکٮ۪ن حظ؟ اہن حظ، اہن حظ، پھیٚکٮ۪ن، بیٚیہِ چھِ اَتھٕ آسان کاوریمٕتۍ سر۔ آ، یہِ چھُ سِمپٹم باسان، ییٚمہِ ساتہٕ تۄہہِ وَنان چھِو نا، مےٚ چھُ آسان ترٛکریر گوٚمُت صُبحَس۔ تہٕ بیٚیہِ خاص کر اَتھٕ کٮ۪ن تہٕ بیٚیہِ پھیٚکٮ۪ن۔ تہٕ یہِ ہیٚکہِ تہِ ٲسِتھ تہٕ ہیٚکہِ تہِ نہٕ ٲسِتھ۔ اَتھ چھُ بیٹر تۄہہِ، تُہۍ یِیِو ڈاکٹر صٲبَن نِش، تِم کَرن چیک اپ، بیٚیہِ کَروس کینٛہہ ٹیسٹ حظ۔ کینٛہہ ٹیسٹ چھِ ریہہ ہارٕکۍ، اگر کَرن تہٕ تَمہِ حِساب ہٮ۪کو پَتہٕ اکارڈنگلی أمِس دوا تھٲیِتھ۔ مطلب، یِم سِمپٹم چھُ باسان، اہن حظ، سِمپٹم حِساب چھُ باسان أمِس ہیٚکہِ ریہہ ہار ٲسِتھ۔ سر، عرض اوسُم، تُہۍ کَتہِ چھِو، تُہۍ کَر اِنسٹِٹیوٗٹ چھِو؟ صورہ چھُ، صورہ حظ، سِکِمٕز صورہ، مےٚ چھُ آسان بَٹوار تہٕ بٲدوار، بیٚیہِ چھِ اَسہِ باقٕے ڈاکٹر صٲب، تِم چھِ آسان بوموار تہٕ برٛٮ۪سوار۔ 156 کمرٕ نمبرس منٛز۔ شُکریہ جناب، شُکریہ۔ اَدٕ حظ، اَدٕ حظ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کال کرنہٕ خٲطرٕ۔ تہٕ ڈاکٹر صٲب، أسۍ یِمو پننِس پروگرامس کُن تہٕ مےٚ ؤنۍتو کہِ ریہہ ہار یۄس یہِ تکلیٖف چھُ، اکثر چھُ یہِ فیمیلزن منٛز وٕچھنہٕ یِوان، اتھ کیٛاہ وجوہات چھِ؟ یہِ اوس تۄہہِ واریاہ اَصٕل سوال۔ میکسِمم یِم زَن آٹو اِمیوٗن ڈِزیٖزٕز چھِ، یِم چھِ آمٕتۍ وٕچھنہٕ، یِم چھِ مور کامن اِن فِمیلٕز۔ تہٕ اگر أسۍ وٕچھو ایٚگزیکٹ ایٹیالجی، سۄ چھَنہٕ وٕنہِ لٔجمٕژ پَے کینٛہہ۔ وۄنۍ اگر وٕچھو أسۍ فِمیلَن منٛز کیٛاہ چھُ آسان ایٚکسٹرا، تہٕ یِمَن منٛز چھُ آسان فِمیلَن منٛز اَکھ ایٚکس کرٛوموزوم علاوٕ، میلَن منٛز چھُ آسان ایٚکس اینڈ واے۔ پَتہٕ آیہِ اَتھ منٛز جینیٹِک سٹڈیٖز وٕچھنہٕ، کینٛہہ جیٖنٕز چھِ آمٕتۍ وٕچھنہٕ یِم زَن فِمیلَن منٛز چھِ آسان ایٚکسٹرا، یِم زَن اَتھ اِمیوٗن سِسٹَمَس چھِ کَران ایٚکٹِویٹ۔ سُہ چھُ اَکھ ریٖزَن۔ بیٛاکھ ریٖزَن آو وٕچھنہٕ کہِ یُس زَن فِمیلَن منٛز چھِ آسان ہارمونَل ڈِفرَنسِز، یِمَن منٛز چھُ آسان اِسٹروجَن زیادٕ، یُس زَن اینڈروجَن ہارمون ٹیسٹوسٹرون چھُ آسان کَم۔ تہٕ یہِ تہِ چھُ آمُت وٕچھنہٕ کہِ پرٛوبیبلی چھِ یہِ اِسٹروجَن، یہِ ہسا چھُ آسان پرٛو اِنفلیمیٹری، تہٕ اَمہِ سۭتۍ ہسا چھُ گژھان۔ بٹ ایٚگزیکٹلی ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ کہِ کیٛاہ ریٖزَن چھُ۔ بیٛاکھ اکھ سوال چھُ مےٚ ییٚتٮ۪ن وۄتھان فیمیلزن رِگارڈِنٛگ یہِ کہِ مےٚ ؤنۍ تو کہِ اکثر چھِ سانہِ یِم فیمیلٕز چھِ، تِمن منٛز چھِ کیلشمٕچ کٔمی آسان، تہٕ کیٛاہ سُہ کیلشمٕچ کٔمی آسٕنۍ چھا اکھ سبب بنان کہِ تِم چھِ ریٖہارچہِ ہِشہِ بٮ۪مارِ منٛز شٲمِل گژھان؟ نہ، یہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ۔ وۄنۍ گوٚو اکھ چیٖز ہٮ۪کو ؤنِتھ، زن اَسہِ سانہِ آل اوور اِنڈیا زن کنٹری منٛز چھُ آمُت وٕچھنہٕ، وِٹامِن ڈی ڈیفِشنسی چھِ آمٕژ واریاہ کامن لبنہٕ۔ بِلکُل۔ تہٕ وِٹامِن ڈی چھُ، یہِ چھُنہٕ اکھ جسٹ، ادروایز چھِ أسۍ وَنان یہِ چھُ اکھ وِٹامِن، یہِ چھُنہٕ اکھ وِٹامِن کینٛہہ، اَتھ چھِ واریاہ بینِفِٹٕس۔ تہٕ اگر وِٹامِن ڈی ڈیفِشنسی چھِ گژھان واریاہ زیادٕ، تَمہِ ساتہٕ چھُ سیٖویَر ایٚکسٹٮ۪نٛٹ ییٚلہِ گژھِ، تَمہِ ساتہٕ ہیٚکہِ کیلشَم لو گٔژھِتھ۔ تہٕ یہِ وِٹامِن ڈی ڈیفِشنسی، اَمہِ سۭتۍ چھُ پیشنٹ بَنان prone for any autoimmune disease۔ تہٕ یہِ ہیٚکہِ اکھ ریٖزن ٲسِتھ تِمن۔ بِلکُل۔ تہٕ ادروایز چھُ ریٖہار ییٚمہِ ساتہٕ واریاہس ٹایمس چھُ آسان، یہِ چھُ کران أڈجن کمزور، تَتھ چھِ أسۍ وَنان آسٹیوپوروسِس۔ تہٕ تَمہِ ساتہٕ ہیٚکہِ پَتہٕ یِمن لاسٹس پَتہٕ کیلشَم لو ٲسِتھ۔ بٹ پٔر سے کیلشَم لو آسُن چھُنہٕ اَتھ ریٖزن آسان کینٛہہ۔ کیلشَم لو آسُن چھُنہٕ اَتھ ریٖزن آسان کینٛہہ، بلکہِ ہیٚکن فٔردر ریٖزنٕز ٲسِتھ۔ Further reasons. تہٕ تِم تہِ چھِ شکایت یِوان پیشنٹسن ہٕنٛز، حالانکہ تُہۍ چھِو ڈاکٹر صٲب أتھۍ سۭتۍ آسان دۄہہِ دۄہَس، تہٕ کینٛہہ شکایتہٕ چھِ تِم تہِ یِوان کہِ پیشنٹ چھِ یِوان کہِ أسۍ ییٚلہِ تہِ تھوٚد چھِ وۄتھان کہِ سانٮ۪ن کۄٹھٮ۪ن چھِ سۄ ٹِپراے ہِش وۄتھان یا کھۄنوَٹن چھِ تِم واریاہ ٹیٖس اَکی وِزِ نیران۔ سُہ کیٛاہ دٔلیٖل چھِ تِمن آسان کہِ؟ ایٚگزیکٹلی۔ یہِ چھُ آسان بیسِکلی، اَتھ چھِ أسۍ وَنان، یُس یہِ جویِنٛٹ چھُ آسان، اَتھ منٛز چھُ آسان ساینووِیَل فِلوٗڈ۔ تہٕ یہِ جویِنٛٹ یُس زَن چھُ آسان، اَتھ چھِ آسان أڈجَن اینڈَس پٮ۪ٹھ کارٹِلیج، یَتھ وَنان أسۍ ٹَکٹہٕ چھِ یَتھ وَنان کٲشِر پٲٹھۍ۔ تہٕ یہِ فِلوٗڈ تہٕ یُس زَن چھُ، ییٚمہِ ساتہٕ أسۍ موٗمٮ۪نٛٹ چھِ کَران، یہِ چھُ آسان کٕلوزٕڈ سپیس۔ اَتہِ چھُ اَکھ ویکیوٗم گژھان کِرٛییٹ، تہٕ تَمی سۭتۍ چھِ پَتہٕ سۄ ٹِپراے وۄتھان۔ ییٚمہِ ساتہٕ أسۍ تھوٚد چھِ وۄتھان، یہِ ویکیوٗم چھُ گژھان کِرٛییٹ، پَتہٕ چھِ گژھان تَمہِ سۭتۍ ٹِپراے۔ یہِ چھُ یوٗجؤلی ہٮ۪کو أسۍ ؤنِتھ کہِ یہِ ہیٚکہِ نارمل تہِ ٲسِتھ تہٕ یہِ ہیٚکہِ أڈجَن ہٕنٛز کمزوٗری تہِ ٲسِتھ، یَتھ زَن وَنان چھِ أسۍ آسٹیو آرتھرایٹس۔ یہِ چھُ گژھان کامنلی ایلڈرلی ایج گرُپَن منٛز، تہٕ یِمَن چھُ آسان باقٕے باقٕے رِسک فیکٹر، یِم چھِ آسان اوبیٖز، یِمَن چھُ آسان ہایپر ٹینشن، ڈایبِٹیٖز، تہٕ یہِ چھُ علامت آسان تَمہِ کُے، آسٹیو آرتھرایٹس۔ ییٚتٮ۪ن نِمو أسۍ ڈاکٹر صٲب بیٛاکھ اکھ کال، وٕچھو یِہُنٛد کیٛاہ سوال آسہِ۔ ہیلو، السلام علیکم۔ ڈاکٹر صٲب، السلام علیکم۔ وعلیکم السلام۔ ؤنۍ تو پَنُن سوال، بِلکُل ڈاکٹر صٲب چھِ بوزان۔ بہٕ حظ چھُس روزان بڈگامہِ، غلام محمد چھُم ناو۔ مےٚ چھُ حظ تکلیٖف پٔتمیو لگ بگ 20 ؤریو پٮ۪ٹھٕ ریٖہار۔ اہن حظ۔ پتہٕ گوٚوُس بہٕ صووُر، گۄڈٕنیتھ گوٚوُس بہٕ دٔچھِنۍ کھووُر تہٕ لاسٹَس پٮ۪ٹھ گوٚوُس بہٕ صووُر، تہٕ تِمو تھوٚو حظ سٹیرایڈ 5 mg physical dose. بیٚیہِ تھوٚوُکھ، یہِ ہسا یہِ، یہِ حظ یہِ HCQS۔ تہٕ وٕنکیٚنَس چھُس بہٕ لاسٹَس پٮ۪ٹھ کھٮ۪وان وۄنۍ 5-6 ؤری ووت مےٚ سٹیرایڈ 5 mg کھٮ۪وان لگاتار۔ مگر اَمہِ سۭتۍ کیٛاہ حظ گٔے مےٚ پرٛابلِم اَکھ، اَمہِ سۭتۍ گٔے دَنٛد خراب۔ دَنٛد یِوان چھُ پھٕٹِتھ سٲری اَنٛد ہٮ۪تھٕے۔ وۄنۍ اوس مےٚ ڈاکٹر صٲبَس وَنُن، یہِ سٹیرایڈ گوٚژھ مےٚ ترٛاوُن یَلہٕ، اَتھ چھُنہ بیٚیہِ کانٛہہ مُتبٲدِلہ، یہِ سٹیرایڈ کَرٕ ہا بہٕ بنٛد۔ بہتریٖن سوال، بہتریٖن سوال۔ یُس یِمو ووٚن حظ، یہِ چھُ تۄہہِ دَنٛد یِوان پھٕٹِتھ۔ بِلکُل۔ یوٗجؤلی اہن حظ، یِم حظ ہنٛگہٕ تہٕ منٛگہٕ یِوان پھٕٹِتھ۔ اہن حظ، اہن حظ۔ یوٗجؤلی یُتھُے ریٖہار چھُنہٕ حظ واریاہَس ٹایمَس روزان، پَتہٕ چھُ اَکھ ڈِزیٖز، اَتھ کَمپٕلِکیشَن گژھان، تَتھ چھِ وَنان أسۍ سیکنڈری شاگرنز ڈِزیٖز۔ تَتھ منٛز چھِ گژھان ٲس خۄشِک، بیٚیہِ گژھان أچھ خۄشِک۔ بِلکُل۔ تہٕ یُس یہِ سیلایوا چھُ اَسہِ آسان ٲسَس منٛز، یہِ چھُ آسان واریاہ پروٹیکٹِو فار نہ یِمَن، بَچاوان چھُ یہِ دَنٛدَن۔ بِلکُل۔ یِمَن آسہِ واریاہ خۄشکی ٲسَس منٛز روزان، تہٕ تَمہِ کہِ وجہ سۭتۍ چھُ تۄہہِ یہِ دَنٛد یِوان پھٕٹِتھ حظ۔ یہِ چھُنہٕ وایسلون سۭتۍ کینٛہہ۔ تہٕ مگر بیٛاکھ چیٖز یُس یِمو ووٚن کہِ یِمَن چھِ HCQS تہٕ بیٚیہِ چھُ وایسلون 5۔ تہٕ یوٗجؤلی چھُنہٕ یہِ ٹرٛیٖٹمٮ۪نٛٹ ٹھیٖک حظ کینٛہہ۔ اَتھ چھِ باقٕے بہتریٖن دوا نہ حظ، میتھوٹرٛیکسیٹ چھِ یِوان اَکھ، لیفلونامایڈ چھِ یِوان اَکھ۔ اگر یِمَن تِم دوا تھاوو تہٕ یِمَن چھِ چانسِز یُس یِمَن وایسلون 5 چھُ، یہِ گژھِ آرام سان بنٛد۔ یہِ روزِ نہٕ پَتہٕ کینٛہہ حظ۔ بہٕ حظ چھُس ٹرٛیٖٹمٮ۪نٛٹَس منٛز صوورِ سۭتۍ، تیٚلہِ یِمہٕ بہٕ تۄہہِ نِش اِنشاء اللہ کُنہِ دۄہ۔ تُہۍ یِیِو اِنشاء اللہ بَٹوارِ دۄہ یِیِو تُہۍ۔ بَٹوارِ دۄہ یِیِو تُہۍ، 156 منٛز اِنشاء اللہ دِمو نظر۔ اچھا۔ سٮ۪ٹھاہ شُکریہ کال کرنہٕ خٲطرٕ۔ تہٕ ڈاکٹر صٲب، أسۍ پرٛژھو بیٛاکھ اکھ سوال تۄہہِ۔ تہٕ مےٚ ؤنۍتو کہِ موسمُک ما چھُ کانٛہہ فیکٹر آسان کہِ، کیونکہِ اکثر چھِ أسۍ کٔشیٖرِ منٛز وٕچھان کہِ تِم پیشنٹ کہِ یِمن ریہار چھُ آسان، مگر تِم چھِ آسان بہارس منٛز توتہِ ٹھیٖک، اصل پٲٹھۍ۔ مگر ییٚمہِ وِزِ ونٛدٕ چھُ سٹارٹ گژھان کٔشیٖرِ منٛز، تَمہِ وِزِ چھِ تِہنٛز شکایت بیٚیہِ بڑان کہِ بیٚیہِ ہیٚژن اَسہِ جوڑن دگ کرٕنۍ۔ اتھ کیٛاہ دٔلیٖل چھُ؟ آ، یہِ چھُ مےٚ تہِ وٕچھمُت پننہِ پریکٹس منٛز کہِ اکثر چھِ مےٚ ونان پیشنٹ، یُتھُے ونٛدٕ چھُ واتان، اَسہِ حظ چھِ واریاہ دگ کران جوڑن ووڑن۔ تہٕ اتھ ہٮ۪کو أسۍ زٕ ترٛےٚ ریٖزن ؤنِتھ۔ اکھ ریٖزن چھُ یہِ کہِ یوٗجولی چھِ آسان سردی تِمن علاقن منٛز یِم زن ہاے آلٹِچوٗڈس پٮ۪ٹھ آسان۔ بِلکُل۔ خاص کر کٔشیٖر ہٮ۪کو أسۍ ؤنِتھ۔ تہٕ اَمہِ سۭتۍ کیٛاہ چھُ گژھان کٲم، یہِ چھُ آسان ہاے آلٹِچوٗڈ، اَتہِ چھُ آسان ایٹماسفیرِک پریشر کم۔ یُتھُے پریشر روٗد کم، یِم زن یِم جوڑن ہٕنٛدۍ یِم ٹینڈن لیگامنٹ چھِ آسان، یِم چھِ تھوڑا سویل اپ گژھان۔ تَمہِ سۭتۍ چھِ یِمن باسان سٹِفنس۔ بیٚیہِ چھُ آمُت وٕچھنہٕ کہِ یُس زن یِم پین رِسیپٹٲرٕس چھِ آسان، اگر ٹیمپریچر چھُ گژھان کم، یِہُنٛد تھریشہولڈ چھُ گژھان کم۔ مطلب معموٗلی اگر یِمن سٹیمُلس میلے، یِم چھِ کران carry sensation of pain to brain۔ تہٕ بیٛاکھ ریٖزن چھُ آمُت اتھ وٕچھنہٕ کہِ وِٹامِن ڈی ڈیفِشنسی چھِ آسان یوٗجولی کم تِمن علاقن منٛز یِمن منٛز سردی چھِ آسان۔ سردی چھِ آسان۔ تو یِم ترٛٮ۪نوَے چیٖز چھِ اتھ۔ بیٚیہِ چھُ اِنسان سردی منٛز روزان زیادٕ أکسٕے جایہِ کُٹھِس منٛز وُشنیرس کٔرِتھ۔ بلڈ سرکولیشن چھَنہٕ تیٖژاہ زیادٕ چھُنہٕ اورٕ یورٕ کران کینٛہہ۔ تہٕ یِم ٹینڈنز، یِم لیگامنٹ چھِ تھوڑا، یہِ چھُ ساینوویل فلوٗڈ یُس زن چھُ آسان، سُہ چھُ تھوڑا وِسکس بنان امہِ سردی سۭتۍ، اس لیے چھُنہٕ موٗمٮ۪نٛٹ گژھان زیادٕ کینٛہہ، یِمن چھُ باسان پین تہِ زیادٕ۔ بِلکُل۔ ییٚتٮ۪ن نِمو أسۍ بیٛاکھ اکھ کالر، وٕچھو یِہُنٛد کیٛاہ سوال آسہِ۔ ہیلو، السلام علیکم۔ السلام علیکم، وعلیکم السلام جناب۔ وعلیکم السلام۔ أسۍ چھِ تُہُنٛد دوٗر درشن سٮ۪ٹھاہ شُکُر گُزار کہِ تُہۍ چھِو وِزِ وِزِ یِوان، تُہۍ اَصٕل نفر کہِ آز یُس تۄہہِ موضوٗع چھُ سورُے، یہِ چھُ بَڑٕ بہتریٖن۔ شُکریہ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ اَسہِ سورُے موضوٗع اَوے اَمے کہِ تۄہہِ میلہِ۔ سارنٕے شُکریہ تہٕ اَدٕ کیٛاہ۔ تہٕ عرض چھُم یِتھ پٲٹھۍ کہِ یُس زَن آز تۄہہِ موضوٗع چھُو اوٚنمُت۔ بِلکُل۔ تہٕ اَتھ چھا ڈیفِشنسی کُنہِ جُزٕچ گژھان کِنہٕ خوٗنَس منٛز چھا گژھان کِنہٕ أڈجو پٮ۪ٹھ چھُ گژھان یہِ سورُے؟ بِلکُل۔ کِنہٕ کینٛہہ نیوٗرالجِک پرابلم چھُ گژھان؟ ڈاکٹر صٲبو بوٗز تُہُنٛد سوال، وٕچھو ڈاکٹر صٲب کیٛاہ وَنہِ۔ اَکہِ لَٹہِ کٔرِو تُہۍ رِپیٖٹ۔ بیٚیہِ اَکہِ پھِرِ کٔرِو تُہۍ رِپیٖٹ۔ آ، جِناب، اَمہِ یہِ چھا ڈیفِشنسی گژھان کُنہِ جُزٕچ اِنسانَس منٛز کِنہٕ نیوٗرالجِک پرابلم چھِ گژھان کِنہٕ خوٗنَس منٛز چھِ کینٛہہ پرابلم گژھان، ییٚمہِ سۭتۍ پَتہٕ یہِ گژھان چھُ تکلیٖف حظ شروٗع۔ اہن حظ۔ بیٚیہِ سَپدِ ایج وار۔ بِلکُل۔ یُس یہِ ریٖہار چھُنہ حظ، یہِ چھُ آسان آٹو اِمیوٗن ڈِزیٖز حظ۔ آٹو اِمیوٗن ڈِزیٖز گٔے مطلب اَسہِ چھِ آسان خوٗنَس منٛز کینٛہہ سیٚلہٕ، تِم چھِنہٕ یِوان بوزنہٕ کینٛہہ۔ یِتھ پٲٹھۍ اَسہِ لنٛگ چھُ کران ؤرٕک، سُہ چھُ کران آکسیجن بلڈس منٛز، موٚکُر ہوا کران نٮ۪بر۔ یِتھَے پٲٹھۍ چھُ ہارٹ کران سٔرکُلیشن، ترٛاوان blood supply to different organs۔ یِتھَے پٲٹھۍ چھُ اِمیوٗن سسٹم آسان، یہِ چھُنہٕ یِتھ پٲٹھۍ أچھو یِوان اَتھِ کینٛہہ، مگر یہِ چھُ أتھۍ بلڈس منٛزٕے آسان۔ یِمو ووٚن برابر، اَتھ منٛز چھِ آسان یِم سیٚلہٕ، تِمن چھِ وَنان أسۍ ٹی سیٚلٕز تہٕ بی سیٚلٕز۔ تِہُنٛد کٲم چھِ آسان، اگر اَسہِ کانٛہہ تہِ اِنفیکشن گوٚو جسمس منٛز، تِم چھِ کران تِمن اٹیک تہٕ ہٹاوان چھِ۔ بِلکُل۔ ییٚمِس ریٖہار پیشنٹس چھِ آسان گٔمٕژ کٲم، یہِ چھِ أمِس اِمیوٗن سسٹم کران پننِسٕے پانس اٹیک۔ تہٕ یہِ زن پرڈامننٹلی چھِ کران، یہِ زیادٕ چھِ کران جوڑن، مگر یہِ ہیٚکہِ کُنہِ تہِ تانس تہِ رٔٹِتھ۔ یہِ چھُنہٕ ضروٗری کینٛہہ جوڑنٕے یوت۔ تہٕ یہِ چھُ اتھ ریٖزن۔ بٹ ایگزیکٹ ریٖزن کیٛاہ چھُ پتہٕ، تِم کیٛازِ چھِ گژھان پننِس پانسٕے خلاف ایکٹِو، سُہ چھُنہٕ آمُت وُنہِ ایگزیکٹ وجہ کینٛہہ۔ اتھ چھِ ونان، اتھ ہسا چھِ شاید جینیٹک فیکٹرز، شاید چھِ اتھ سگریٹ سموکنگ سۭتۍ، شاید چھِ اتھ انفیکشن سۭتۍ گژھان۔ تہٕ یِم چھِ ملٹِپل رِسک فیکٹرز بنان، ییٚمہِ سۭتۍ زن ریٖہار چھُ گژھان۔ بِلکُل۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کال کرنہٕ خٲطرٕ۔ تہٕ کیونکہ ناظریٖنو تہِ ووٚن کہِ أزیُک یُس یہِ موضوٗع چھُ، یہِ چھُ سٮ۪ٹھٕے اکھ انفارمیٹِو موضوٗع کہِ ییٚمہِ سۭتۍ آسن ناظریٖن محظوٗظ گژھان کہِ وۄمید کرو أسۍ یی کہِ بیٛاکھ اکھ سوال پرٛژھٕ بہٕ ییٚتٮ۪ن کہِ کینٛہہ پیشنٹ چھِ تِم یِوان کہِ یِمن جوڑن پٮ۪ٹھ کنۍ چھِ لۄکچہِ لۄکچہِ سٮ۪سہٕ آسان کھژمٕژ۔ تِم چھِ دپان، اسہِ ہسا چھُ واریاہ کال ہٮ۪تھ ریٖہار تہٕ تمہِ کِنۍ چھِ اسہِ یِم لۄکچہِ لۄکچہِ سٮ۪سہٕ کھسان یِمن أنٛگجن پٮ۪ٹھ یا کھۄرأنٛگجن پٮ۪ٹھ۔ مےٚ ؤنۍتو اتھ کیٛاہ کارن چھُ؟ اتھ چھُ اکھ ٹٔرم ونان أسۍ ریومیٹایڈ نوڈیوٗلز۔ تِم چھِ نوڈیوٗلز آسان، یِم چھِ آسان، یُس یہِ ٹینڈن اراوُنٛڈ چھُ آسان ساینوویم، یہِ چھُ آسان کورِنٛگ۔ أتھۍ چھِ گژھان تھوڑا وارم، اتھ چھِ بنان یِمے سٮ۪سہٕ۔ تہٕ یہِ چھِ کلاسِکلی ونان اتھ ریومیٹایڈ نوڈیوٗل۔ یِم چھِ بنان اکثر تِمن پیشنٹن یِمن زن ریومیٹایڈ فیکٹر چھُ آسان پازِٹِو۔ تہٕ أسۍ چھِ وٕچھان تِمن جاین، یِمن جاین زن فرکشن چھُ گژھان۔ فرکشن مطلب گوٚو، یہِ چھُ آسان یوٗجولی ایلبوز، یوٗجولی چھُ انسان بیٚہوان یِتھ پٲٹھۍ، ایلبو ییٚتٮ۪ن ییٚتٮ۪ن تھوڑا ربِنٛگ گژھِ، تتٮ۪ن چھِ یِم بنان۔ ایلبوز چھِ آسان، یِمن ٹینڈنن پٮ۪ٹھ چھِ آسان، ہیٖل پٮ۪ٹھ چھِ آسان۔ تہٕ یہِ ہیٚکہِ ریومیٹایڈ ٲسِتھ تہِ، ضروٗری چھُنہٕ کینٛہہ، تہٕ بٹ بیٹر چھُ کہِ ڈاکٹرس نِش گژھن، سُہ وٕچھِ باقٕے کینٛہہ سِمپٹم چھِ تہٕ باقٕے کینٛہہ ٹیسٹ چھِ۔ ییٚتٮ۪ن نِمو أسۍ بیٛاکھ اکھ کال، وٕچھو یِہُنٛد کیٛاہ سوال آسہِ۔ السلام علیکم۔ ہیلو۔ ہیلو۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ اچھا ڈاکٹر صٲب، مےٚ حظ اوس اکھ سوال۔ ؤنۍتو۔ مےٚ حظ اوس یہِ ہسا یہِ پٔتمہِ رٮ۪تہٕ گوٚو مےٚ حظ آل آف اے سڈن، بہٕ ووٚتھُس صُبحَس in the morning, I felt مےٚ اوس حظ زبردست پین اَتھ یِوان، سُہ چھُ حظ یہِ، my toe. وۄنۍ too close to this joint. یہِ حظ گوٚو ٹوٹلی پٔکِتھ کِہیٖنۍ حظ۔ پَتہٕ حظ، یہِ ہسا گوٚوُس بہٕ، مےٚ کَرنوو پَتہٕ ٹیسٹ حظ، یُس یہِ یوٗرِک ایسِڈ ٹیسٹ حظ، that was 7.2۔ یہِ ہسا یہِ گوٚوُس بہٕ پَتہٕ أکِس ہسپتالَس منٛز، تَتہِ 7.2 اوس مےٚ حظ ٹوٹل یہِ یوٗرِک ایسِڈ۔ تہٕ it took some time, when after taking medicines گوٚو یہِ ٹھیٖک حظ۔ تہٕ مگر یہِ چھُ مےٚ آسان حظ، نارملی چھُ آسان مےٚ حظ یِہوٚے یوٗرِک ایسِڈ تقریٖباً 7.7 ٹُو 8 چھُ آسان مےٚ۔ یہِ چھا خطرناک؟ یہِ چھا اِنسانَس خٲطرٕ کُنہِ قٕسمُک، یہِ ہسا یہِ، اَتھ منٛز چھا اِنسانَس کینٛہہ خرٲبی گژھنُک خطرٕ أڈجَن یا کُنہِ قٕسمُک؟ یہِ کوٗتاہ گژھِ نارملی آسُن؟ مےٚ ما چھُ اَتھ خٲطرٕ دوا کھیوٚن؟ اگر یہِ 7 پوینٹ یا 7، 8 ٹُو 8 روزان چھُ، اَتھ خٲطرٕ ما چھُ مےٚ کانٛہہ دوا کھیوٚن حظ؟ تہٕ یا یہِ چھا نارمل یہِ یوٗرِک ایسِڈ؟ یہِ چھُ مےٚ آز گوٚمُت second time, and my age is around 58 years. تہٕ مےٚ چھُ یہِ ہسا یہِ سیکنڈ ٹایم گوٚو مےٚ آز حظ یِتھ پٲٹھۍ یہِ یوٗرِک، نہ، یہِ باسیو مےٚ پَتہٕ ووٚن، یہِ چھُ گاوٹی حظ ڈاکٹر صٲبَن۔ تہٕ یہِ چھا گاوٹی، یہِ چھا آرتھرایٹس، کیٛاہ وجہ گوٚو مےٚ حظ یہِ؟ بِلکُل، ڈاکٹر صٲبو بوٗز تُہُنٛد سوال، تہٕ اَتھ خٲطرٕ کیٛاہ چھُ بیٚیہِ ریمِڈی، اگر نیچرل ریمِڈیٖز چھِ، أسۍ کیٛاہ ہٮ۪کو، اگر نہٕ دوا کھٮ۪مو، کانٛہہ چیٖز یُس زَن مُفیٖد آسہِ اَمہِ دادِ خٲطرٕ، اَتھ کیٛاہ چھُ حظ دوا؟ ٹھیٖک حظ۔ ییٚمہِ ساتہٕ تۄہہِ ووٚنوٕ نہ حظ، تۄہہِ چھُو کھوٚتمُت کھۄرٕ کِس نٮ۪ٹھَس دۄیہِ لَٹہِ چھُ کھوٚتمُت وۄرُم، 58 ییٲرٕس چھُو تۄہہِ ایج حظ۔ یہِ چھُ باسان کلاسِکلی یہِ چھُ گاوٹی آرتھرایٹس حظ۔ تہٕ تۄہہِ چھُو اَکہِ لَٹہِ آمُت یوٗرِک ایسِڈ تہِ زیادٕ۔ وۄنۍ چھُ یہِ تُہُنٛد سوال کہِ مےٚ پَزیٛا کھیوٚن دوا کِنہٕ نہ؟ اگر نہٕ تُہۍ یہِ دوا کھیٚیِو یوٗرِک ایسِڈُک حظ، یُس یہِ اَٹیک چھُنہ حظ، یہِ اَکھ یی بار بار۔ سٹارٹس چھِ یِوان گۄڈٕنٮ۪تھ کھۄرٕ کِس نٮ۪ٹھَس، پَتہٕ ہیٚکہِ یہِ گۄڈَس وٲتِتھ، پَتہٕ ہیٚکہِ یہِ کۄٹھٮ۪ن وٲتِتھ، پَتہٕ ہیٚکہِ یہِ اَتھٕ کٮ۪ن جوڑَن تہِ وٲتِتھ۔ پَتہٕ ییٚلہِ یوٗرِک ایسِڈ چھُ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ بار بار خوٗنَس منٛز گژھان ایکیومُلیٹ، اَمہِ سۭتۍ چھِ گژھان پرابلم اَکھ کہِ تَتھ چھِ أسۍ وَنان ٹوفاے بَنان، یِم چھِ یِم یوٗرِک ایسِڈ کرسٹلز گژھان ڈِپازِٹ، تہٕ یِم چھِ ہر کُنہِ جایہِ ہٮ۪کان گٔژھِتھ۔ بیٚیہِ چھُ کُنہِ ساتہٕ اَکھ ڈِزیٖز آمُت وٕچھنہٕ، تَتھ چھِ وَنان أسۍ گاوٹی نیفروپیتھی۔ یہِ یوٗرِک ایسِڈ چھُ کِڈنِیَن منٛز گژھان فِلٹر، تَتہِ چھُ کران یہِ انٹرسٹیشل نیفرایٹس، تَتہِ چھُ کران یہِ وۄرُم کِڈنی، سُہ تہِ چھُ اَکھ ریٖزن ہٮ۪کان ٲسِتھ۔ بیٚیہِ چھُ یہِ تہِ ہیٚکہِ جوڑَن ووڑَن واریاہ خراب تہِ کٔرِتھ۔ اَکھ نٔو سٹڈی آیہِ اوترَے وٕچھنہٕ، تَتھ منٛز آو وٕچھنہٕ اگر یوٗرِک ایسِڈَس نہٕ أسۍ علاج کَرو کینٛہہ، اَمہِ سۭتۍ چھُ ہٮ۪کان ہارٹ ڈِزیٖز تہِ گٔژھِتھ۔ تہٕ وۄنۍ چھِ یِم وَنان یِمَن، ییٚمہِ حساب یِمَن دۄیہِ لَٹہِ چھُ اَٹیک آمُت، یوٗرِک ایسِڈ چھُ ہاے، تہٕ یِمَن پَزِ دوا اَتھ کھیوٚن، کیٛازِ دۄیہِ لَٹہِ آو اَٹیک۔ تہٕ وۄنۍ چھِ وَنان یہِ کوٗتاہ، تہٕ اَتھ چھِ آسان ٹارگیٹ، ییٚمہِ ساتہٕ أسۍ دوا چھِ أسۍ دِوان کانٛہہ تہِ دوا، یِہُنٛد ٹارگیٹ گژھِ آسُن، یوٗرِک ایسِڈ گژھِ یِمَن روزُن 6 کھۄتہٕ کَم۔ بِلکُل۔ چاہے سُہ 40 مِلی گرام ڈوز آسہِ، چاہے سُہ 60 مِلی گرام ڈوز آسہِ، کیٛاہ تہِ ڈوز، ڈاکٹر صٲبَس نِش یِن یِم ریگوٗلرلی، سُہ تھایہِ یِمَن رٮ۪تہٕ پَتہٕ رٮ۪تہٕ ٹیسٹ، یا ڈوزَس پٮ۪ٹھ یِمَن 6 کھۄتہٕ کَم روزِ، سُے روزِ یِمَن بہتر یہِ دوا۔ بِلکُل۔ بیٚیہِ چھِ وَنان ہوم ریمِڈیٖز چھا کینٛہہ اَتھ گاوٹَس منٛز؟ اَتھ چھِ بہتریٖن ڈایٹری پرٛکاشن کَرٕنۍ، خاص کر گٲڈ چھِنہٕ کھیٚنۍ کینٛہہ۔ بِلکُل۔ الحمدللہ ییٚتہِ چھِنہٕ أسۍ شراب چٮ۪وان کینٛہہ، نَتہٕ چھُ اَتھ الکوہول واریاہ پروہِبِٹِڈ۔ یُس زَن ہاے پروٹیٖن ڈایٹ چھُ آسان، ریڈ میٖٹ چھِ أسۍ وَنان، سُہ چھُ یِمَن ایوایڈ کَرُن۔ یُس زَن خاص کر مۄدُر مۄدُر مٮ۪وٕ چھُ آسان، تَتھ منٛز چھِ یِوان کیل، تَتھ منٛز چھِ یِوان اَمب، تِم چھِ یِوان ایوایڈ کَرٕنۍ۔ بِلکُل۔ تہٕ یِمَن کیٛاہ چھُ زیادٕ کھیوٚن؟ یِمَن چھُ مطلب ڈیری پروڈَکٹٕس کَرٕنۍ زیادٕ یوٗز۔ بِلکُل۔ ترٛیش چھِ یِمَن زیادٕ چیٚنۍ، کیٛازِ یہِ چھُ ترٛیش سۭتۍ چھُ آمُت وٕچھنہٕ کہِ یہِ چھُ گژھان یوٗرِک ایسِڈ ڈِزالو۔ تہٕ بیٚیہِ چھُ یِمَن اِمپاٹَنٛٹ چیٖز کہِ ایٚگزرسایز تھاوُن مینٹین۔ اَتھ منٛز چھُ آمُت بیٚیہِ تہِ وٕچھنہٕ، یِمَن پیشَنٹَن گاوُٹ چھُ آسان اَتھ ایج منٛز، یِمَن چھِ گژھان فیٹی لِوَر ڈِزیٖز، یِمَن چھِ گژھان یِم لِپِڈ وِپِڈ گژھان خوٗنَس منٛز زیادٕ۔ تہٕ اوٚوَرآل چھِ یِمَن آیِل تھاوُن کَم تہٕ کاربوہایڈریٹ تھاوُن کَم۔ بِلکُل، یِہُنٛد تہِ کَرو سٮ۪ٹھاہ شُکریہ کہِ یِمو کٔر کال تہٕ اَکھ بہتریٖن سوال تُلُکھ یَتھ پروگرامَس منٛز۔ تہٕ ییٚتٮ۪ن نِمو بیٛاکھ اَکھ کال۔ تہٕ ہیلو، ہیلو۔ ہاں، ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ جی، ہم تاج شریف سے ہیں، تو مجھے ڈاکٹر صاحب سے یہ کوسچن پوچھنا تھا۔ میری مما کو 4 سال سے ٹینڈن میں بہت زیادہ پین ہو رہا ہے، تو اب ہم دو تین ڈاکٹرز کے پاس گئے، تو لیکن فرق نہیں ہو رہی ہے اس کو۔ تو اس کے لیے مجھے پوچھنا تھا ڈاکٹر صاحب کو کہ اس کے لیے کیا ٹریٹمنٹ ہے۔ اس کو بہت زیادہ پین ہوتی ہے، جب یہ چلتی ہے، کام کرتی ہے، تو جیسے ہی ریسٹ کرتی ہے تو اس کو فرق ہو جاتی ہے۔ بالکل، ڈاکٹر صاحب نے سوال۔ پین کہاں پر ہوتی ہے؟ ٹینڈن نیچے یہاں پہ۔ کون سا ٹینڈن؟ ایکیلیز ٹینڈن ہے۔ ایکیلیز ٹینڈن۔ وہاں پہ پین ہے۔ یس۔ اوکے، اوکے۔ یُس یہِ ہے نا ایکیلیز ٹینڈن یُس تۄہہِ وَنان چھِو، یوٗجولی چھُ یہِ آسان، اگر کٲنٛسہِ سوریسِس آسہِ، تِمن منٛز چھُ آسان، اکھ گرُپ آف ڈِزیٖز چھِ أسۍ وَنان پیرِفرل سپانڈلو آرتھرایٹس، تہٕ تَتھ منٛز تہِ گژھان اَتھ ایکیلیٖز ٹینڈنسَس وۄرُم۔ بِلکُل۔ تہٕ ان کے لیے، یا چھُ آسان کٲنٛسہِ، کانٛہہ چھُ آسان سپورٹس ایکٹیوِٹی زیادٕ، رننگ چھِ آسان، تہٕ تِمن تہِ چھُ اکثر کھسان یِمن منٛز وۄرُم۔ تو آپ کے لیے، ان کے لیے بیسٹ ہوگا، ایک ہم الٹراساؤنڈ کر سکتے ہیں، ایک ہم ان کو بلڈ ٹیسٹ کر سکتے ہیں۔ بِلکُل۔ ہم دیکھ سکتے ہیں کہ یِمن ما چھُ خوٗنس منٛز وۄرُم، ESR، CRP test کرو یِمن أسۍ۔ بِلکُل۔ تہٕ اتھ چھُ ریمڈی یہِ کہِ اکھ چھِ اتھ تھوڑا فزیوتھراپی کرٕنۍ، بیٚیہِ چھُ وٕچھُن اتھ منٛز، اس میں ہمیں دیکھنا ہے کوئی سیکنڈری آرتھرائٹس تو نہیں ہے ایک کاز، اور تیسرا ہم اس میں ایک لوکل انجیکشن لگا سکتے ہیں جس میں بہت زیادہ فرق ہو جاتی ہے اس کو۔ نہیں، وہ کیا تھا تو پھر، لیکن اس کے بعد 6 منتھس کے بعد پھر سے پین ہونا اسٹارٹ ہوا۔ ہاں، وہی ہے۔ پہلے ایک پیر کو تھا، اب دوسرے پیر کو بھی ہے۔ Right, right. تو مجھے لگتا ہے ان کی کیس میں ہمیں ایویلویٹ کرنا پڑے گا، أمِس ما چھُ آرتھرائٹس انڈرلائنگ۔ بِلکُل۔ تو اگر آپ آئیں گے OPD میں، ہم دیکھیں گے پھر۔ بِلکُل۔ Okay, okay, thank you so much. بہت بہت شُکریہ کال کرنے کے لیے۔ ڈاکٹر صٲب، ییٚتٮ۪ن پرٛژھٕ بہٕ تۄہہِ بیٛاکھ اکھ سوال۔ تہٕ کینٛہہ پیشنٹ چھِ یِوان کہِ یِمن جوڑن پٮ۪ٹھ کنۍ چھِ لۄکچہِ لۄکچہِ آبہٕ بالہٕ ہِش آسان کھٔژمٕژ، یا چھِ ہَژٮ۪ن پٮ۪ٹھ آسان، یا چھِ کھۄنوَٹن نِش آسان آبہٕ بالہٕ ہِش کھٔژمٕژ۔ تِمن کیٛاہ سِمپٹمٕز چھِ آسان، یا تِمن کۄس ہِش، یا وَنو کہِ کُس ہیوٗ تکلیٖف چھُ تِمن آسان کہِ تِمن چھِ تِم آبہٕ بال آسان کھٔژمٕژ؟ اکھ سِمپل چھُ آمُت وٕچھنہٕ کہِ ییٚتھٮ۪ن اگر آبہٕ بال کھسہِ، تَتھ چھِ أسۍ وَنان گینگلیون سِسٹ۔ Ganglion cyst. سُہ چھُ یوٗجولی أسۍ وٕچھان تِمن پیشنٹن یِمن زَن تھوڑا لوڈ چھُ آسان زیادٕ، ؤرٕک لوڈ۔ تہٕ سُہ ہیٚکہِ نارمل تہِ روٗزِتھ، سُہ ہیٚکہِ کُنہِ ساتہٕ پانہٕ تہِ گٔژھِتھ ٹھیٖک۔ تہٕ اگر یہِ، تَتھ چھِ أسۍ ٹرٛیٖٹمٮ۪نٛٹ کران تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ تکلیٖف دی۔ بِلکُل۔ اگر یہِ کُنہِ ساتہٕ نٔروِ پٮ۪ٹھ اوس، یہِ چھُ دِوان تیٚلہِ تھوڑا پین کران، یہِ چھُ یِوان ڈِفکَلٹی کران موٗمٮ۪نٛٹَس منٛز۔ تہٕ اَتھ چھُ ٹرٛیٖٹمٮ۪نٛٹ آپشَن دِوان، أسۍ چھِ کُنہِ ساتہٕ أتھۍ منٛز اِنجَکشَن کران۔ بِلکُل۔ تہٕ ییٚلہِ نہٕ وۄنۍ تَمہِ سۭتۍ گژھِ یہِ ٹھیٖک کینٛہہ، کُنہِ ساتہٕ چھِ یَتھ سٔرجری کران۔ بِلکُل۔ بیٛاکھ آبہٕ بال چھِ کُنہِ ساتہٕ کھسان یَتھ کھۄنوَٹَس نِش، تَتھ چھِ أسۍ وَنان اولیکرانان بٔرسایٹس، یا چھِ أسۍ تَتھ وَنان سٹوٗڈنٛٹس ایلبو تہِ۔ یِم چھِ سٹوٗڈنٛٹ اکثر بیٚہوان یِتھ پٲٹھۍ، تھاوان، آسان پڑھٲے کران، اَتھٮ۪ن چھُ گژھان فرکشن، اَتھٮ۪ن چھُ آسان اکھ بٔرسا، تَتھ چھُ کھسان وۄرُم۔ بِلکُل۔ تہٕ تَتھ تہِ چھِ أسۍ یِہے آسان ایوایڈ کرُن انڈیو ایکٹیوِٹیٖز، تہٕ ییٚلہِ نہٕ کُنہِ ساتہٕ تَتھ فرق گژھِ، تَتھ منٛز تہِ چھِ أسۍ انجیکشن کران۔ کیونکہ مےٚ چھُ پانَس تہِ یہِ اکھ اوبزرویشن میٖجمٕژ کہِ کینٛہہ فیٖمیل چھِ وَنان کہِ اَسہِ چھُ ریہہ ہار کہِ اَسہِ نسا چھُنہٕ بَنان تٕرنِس آبَس کُن کَرُن کینٛہہ۔ وُشنہِ آبہٕ ییٚمہِ وِزِ أسۍ بانہٕ چھِ چھَلان یا بدل کانٛہہ کٲم کَران، اَسہِ چھُ تھوڑا بہت راحت میلان، مگر تٕرنِس آبَس کُن چھُنہٕ بَنان تِمَن کِہیٖنۍ تہِ کَرُن۔ اَتھ کیٛاہ وجوٗہات چھِ؟ اَتھ چھُ یی اَسہِ سٹارٹسٕے ووٚن کہِ یِتھ پٲٹھۍ موسمَس منٛز، سردی، بِلکُل، موسمَس منٛز چھِ یِم گژھان زیادٕ۔ تہٕ یُس زَن یہِ کولڈ واٹر چھُ آسان، یہِ چھُ یِہے یِمن یُس زَن یِم پین رِسیپٹٲرٕز چھِ آسان، یہِ چھُ یِہُنٛد تھریشہولڈ آف پین کران کم۔ تہٕ تَمہِ سۭتۍ چھُ یہِ پین کران۔ بیٚیہِ چھُ یِہے یہِ بلڈ سٔرکُلیشن کران کم، بیٚیہِ چھُ یہِ سٹِفنس کران یِمن ساینوویل فلوٗڈس، تہٕ موٗمٮ۪نٛٹ چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ اِنسان زیادٕ۔ بِلکُل۔ تہٕ سُہ چھُ ریٖزن ہٮ۪کان ٲسِتھ۔ کیونکہ اَسہِ کٔر بَڑٮ۪ن ہٕنٛز کَتھ کہِ بوٚڑ ہیٚکہِ ؤنِتھ کہِ مےٚ چھُ اَتھَن چھُ مےٚ تکلیٖف یا کھۄرچٮ۪ن أنٛگجَن چھُ مےٚ تکلیٖف یا بدل کُنہِ جوڑَس چھُ مےٚ تکلیٖف۔ أکِس بَچَس منٛز کیٛاہ یہِ ریہہ ہار ہٮ۪کوا أسۍ لٔبِتھ أکِس یُس نا بارن بَچہٕ آسہِ، یُس نِو بارن بَچہٕ آسہِ، تٔمِس منٛز ہیٚکیٛاہ یِم ریہہ ہار ٲسِتھ؟ نِو بارنَس منٛز چھُنہٕ تیوٗتاہ زیادٕ یہِ کامن کینٛہہ، بٹ یہِ چھُ آمُت وٕچھنہٕ کہِ آفٹر 2 یِیٲرٕس، 2 ؤہرِ پَتہٕ چھُ یہِ زیادٕ زیادٕ گژھان۔ تہٕ اکثر چھِ سِمپٹم چھِ آسان یِمے۔ تہٕ اگر أسۍ، یا چھُ، بچہِ چھُنہٕ زیادٕ ہٮ۪کان ؤنِتھ کینٛہہ، مگر اگر یہِ وٕچھو أسۍ بچس سٕنٛز موٗمٮ۪نٛٹ، مطلب سُہ دِیہِ نہٕ اَتھٕ لاگنہٕ کینٛہہ۔ بِلکُل۔ یُتھُے تٔمِس اَتھٕ لاگو، سُہ آسہِ ہٮ۪وان وَدُن۔ یا کُنہِ ساتہٕ چھُ مول موج آسان واریاہ اِنٹیلِجنٹ، تِم چھِ پانہٕ تہِ نوٹِس کران، اَمہِ سۭتۍ چھُ جوڑن وَرُم۔ بِلکُل۔ یا کُنہِ ساتہٕ چھُ کٲنٛسہِ لِمپِنٛگ گژھان۔ تہٕ تِم سِمپٹم ییٚمہِ ساتہٕ تہِ چھِ آسان، تہٕ یہِ ہیٚکہِ گٔژھِتھ۔ یہِ چھُ بچن منٛز ویل نون۔ تہٕ تِم اگر ڈاکٹر صٲبَس نِش یِن، تَمے حِساب کَرو پَتہٕ أسۍ ٹیسٹ۔ بِلکُل۔ ییٚتٮ۪ن نِمو أسۍ بیٛاکھ اکھ کال تہٕ وٕچھو یِہُنٛد سوال کیٛاہ آسہِ۔ ہیلو، السلام علیکم۔ السلام علیکم۔ السلام علیکم ڈاکٹر۔ وعلیکم السلام۔ وعلیکم السلام۔ ؤنۍ تو پَنُن سوال تہٕ کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ أسۍ حظ چھِ سر ماگام۔ بِلکُل۔ ناو چھُ فاروق احمد۔ ؤنِو پَنُن سوال۔ مِسِز چھُ ناو شیما۔ ہیلو۔ ہاں، ؤنِو پَنُن سوال، أسۍ چھِ بوزان۔ آ، أمِس حظ چھِ کوٚٹھِس کران دگ، زیٖرِ پٮ۪ٹھ کوٚٹھِس تام، مگر أمِس چھِ تھایرایِڈ۔ تُہۍ چھا ہٮ۪کان بوٗزِتھ؟ تُہۍ ؤنِو بیٚیہِ اَکہِ پھِرِ پَنُن سوال۔ ٹی وی سیٹُک والیوٗم کٔرِو تُہۍ ہنا کم پَہم تہٕ اَدٕ پرٛژھِو سوال، کیونکہ تُہٕنٛز آواز چھَنہٕ اَسہِ تام کلیئر واتان کینٛہہ۔ ٹھیٖک حظ۔ مےٚ حظ چھِ مِسِز۔ بِلکُل۔ سۄ چھِ 35 ؤرِش چھِ۔ تَس چھِ زیٖرِ پٮ۪ٹھ کوٚٹھِس تام آسان دگ، مگر کوٚٹھِس آسان زیادٕ۔ آ، تَس نہ چھُ بَنان وۄٹُن تہٕ نہ واہراوُن۔ یِمن چھِ 35 چھِ ایج حظ۔ بیٚیہِ چھا کینٛہہ تکلیٖف یِمن حظ؟ آ، تھایرایِڈ۔ تھایرایِڈ۔ یِمن ما زانٛہہ لوٚگمُت ووٚگمُت زانٛہہ حظ؟ نہ، نہ، زٕہٕنۍ۔ اچھا، یہِ اَتھ کوٗتاہ ٹایم ووت یِمن آسان؟ اَتھ حظ گوٚو لگ بگ 10 15 دۄہ۔ 15 دۄہ ٹوٹل؟ اَہَن حظ، آ۔ اچھا، کینٛہہ گوٚب کٲم ما کٔر یِمو اچانک؟ نہ حظ، نہ، کِہیٖنۍ۔ اچھا، اچھا۔ یہِ صُبحَس ییٚمہِ ساتہٕ وۄتھان چھِ، یِمن چھا آسان زیادٕ صُبحَس کِنہٕ کُنہِ تہِ ساتہٕ؟ نہ حظ، أمِس چھِ آسان کنٹِنیوٗ دۄہَس حظ، دۄہَس۔ پَکنہٕ سۭتۍ چھا یِمن زیادٕ گژھان؟ پَکنہٕ سۭتۍ چھِ گژھان تھوڑا یِمن یہِ زیادَے پَہَن۔ وٕچھ حظ، یہِ چھُنہٕ، ہیٚکہِ نہٕ ریٖہار ٲسِتھ کینٛہہ، مگر یہِ چھُ باسان، ییٚمہِ حساب تُہۍ وَنان چھِو، زیٖرِ پٮ۪ٹھ کوٚٹھِس تام چھُ کران پین۔ تہٕ یہِ چھُ باسان، یُس یہِ ہِپ جویِنٛٹ چھُنہ حظ، یَتھ زوٗر وَنان چھِ، یہِ ہیٚکہِ تَتھ کینٛہہ اِنفلیمیشن ہیٚکہِ تَتھ ٲسِتھ۔ تہٕ اَتھ قٕصَس منٛز چھُ بیٹر نہ، اگر تُہۍ نظر دیٛانٲیِو، أسۍ کَرو کینٛہہ ٹیسٹ، بیٚیہِ کَرو ایٚگزامِنیشن، تہٕ ایکارڈنگلی ہٮ۪کو تۄہہِ ؤنِتھ تہٕ أمِس کیٛاہ تکلیٖف چھُ۔ سر، أسۍ ہٮ۪کو حظ اوٗرۍ یِتھ؟ صورہ اِنسٹِچوٗٹ؟ اہن حظ، اہن حظ، صورہ ہیٚکِو تُہۍ یِتھ حظ، بٹوار یا بۄدوار، اِنشاء اللہ دِمو۔ ٹھیٖک۔ اَدٕ حظ، اَدٕ حظ۔ سٮ۪ٹھاہ شُکریہ کال کرنہٕ خٲطرٕ۔ تہٕ ڈاکٹر صٲب، ییٚتٮ۪ن چھُ مےٚ بیٛاکھ اکھ سوال وۄتھان کہِ عام طور پر اَسہِ ؤنۍتو کہِ ریٖہارَس کٔژ سٹیج چھِ آسان؟ ریٖہار چھِ ہٮ۪کان أرلی سٹیج تہِ ٲسِتھ تہٕ ویل ایسٹیبلشڈ سٹیج تہِ ٲسِتھ تہٕ ایڈوانسڈ سٹیج۔ أرلی سٹیجَس منٛز چھُ یِہوٚے، یِتھ پٲٹھۍ مےٚ ووٚن، سٹارٹَس آسہِ پیشَنٹَس باسان جوڑَن چھَم دَگ، بیٚیہِ چھُم وَرُم، بیٚیہِ چھُ صُبحَس آسان ترٛکریر گوٚمُت۔ تہٕ ییٚلہِ یہِ کنٹِنیوٗ چھُ روزان وِدآوُٹ ٹرٛیٖٹمٮ۪نٛٹ، تہٕ پَتہٕ چھُ اَکھ سٹیج واتان ایسٹیبلشڈ RA، تَتھ منٛز چھُ آسان ٹھیٖک ٹھاک جوڑَن وَرُم تہِ، تہٕ بیٚیہِ چھِ آسان یِم ۂلۍ ؤلۍ گٔمٕتۍ۔ تہٕ بیٚیہِ چھُ پَتہٕ اَکھ لاسٹَس واتان ایڈوانسڈ RA، تَتھ منٛز چھِ آسان کَمپٕلیٖٹلی جویِنٛٹ سَبلَکزیشَن، جویِنٛٹ چھِ آسان کَمپٕلیٖٹلی ۂلۍ گٔمٕتۍ، أمِس چھِ آسان موبِلِٹی منٛز پرٛابلِم، یہِ نی چھُ آسان گوٚمُت خراب، اینکل چھُ خراب آسان گوٚمُت، تَتھ چھِ أسۍ وَنان ایڈوانسڈ RA۔ بِلکُل۔ مےٚ ؤنۍتو کہِ یہِ ریٖہار چھا أکِس اِنسانَس، چھِنا وَنان کہِ موت کِس پنجرَس تام تہِ واتناوان؟ کیٛاہ تۄہہِ نِش چھا تِم پیشَنٹ تہِ یِوان کہِ یِم أرلی سٹیجہِ پٮ۪ٹھٕ تھٲڈ سٹیجَس تام ریٖہارَس منٛزٕے ٲسۍ تہٕ تِمَن گٔے ڈیتھ؟ آ، ریٖہارَس منٛز چھُ آمُت ویل نون وٕچھنہٕ کہِ اگر أسۍ پیشَنٹ وٕچھون نارمل کانٛہہ اِنسان، بیٚیہِ تہِ وٕچھون ریٖہار۔ تہٕ ریٖہار یِمَن چھِ پیشَنٹ چھِ آمُت وٕچھنہٕ کہِ یِم چھِ 10 ؤری أرلی مَران۔ اگر نارمل اِنسانَس چھِ لایف سپین 75، ریٖہار پیشَنٹَس چھِ آسان سے 65 اونلی۔ گوٚو یہِ چھُنہٕ جسٹ جوڑَن دود تہٕ یہِ چھُ ہٮ۪کان ڈیتھ تہِ کٔرِتھ۔ اَتھ چھُ موسٹ کامن کاز آمُت، یُس زَن ڈیتھ چھِ گژھان، سُہ چھُ گژھان ہارٹ ڈِزیٖز سۭتۍ۔ یِمَن چھِ گژھان ہارٹ اَٹیک، کیٛازِکہِ یُس یہِ وَرُم چھُ آسان، یہِ چھُنہٕ ترٛاوان کُنہِ تانَس، یہِ چھُ ہٮ۪کان کُنہِ تہِ آرگَنَس اِنوالو کٔرِتھ۔ ییٚتٮ۪ن نِمو أسۍ بیٛاکھ اکھ کال، دیکھتے ہیں ان کا سوال کیا ہوگا۔ ہیلو، السلام علیکم۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ؤنۍتو پنُن ناو تہٕ کتہِ پٮ۪ٹھ چھِو تُہۍ؟ فہمیدہ بربر شاہ۔ ؤنۍتو پنُن سوال۔ مےٚ گوٚو 18 ؤری دوا کھٮ۪وان ریٖہارَس۔ بِلکُل۔ مےٚ حظ وٲتۍ 18 ؤری دوا کھٮ۪وان۔ بِلکُل حظ۔ مگر فرق چھَنہٕ مےٚ ٹوٹل کِہیٖنۍ۔ مےٚ حظ چھِ دَگ آسان کنٹِنیوٗ، بیٚیہِ چھُ لوٚگمُت وَرَم کھَسنہِ۔ Injection, steroid. آپ پھر سے اپنا سوال جو ہے وہ پوچھ سکتے ہیں، کیونکہ آپ کا سوال ہم تک نہیں پہنچا ہے۔ ہیلو۔ تُہۍ ییٚمہِ وِزِ تہِ سوال چھِو پرٛژھان، پننہِ ٹی وی سیٹُک والیوٗم کٔرِو ہنا کم پہم تہٕ اَدٕ پرٛژھِو سوال۔ ٹھہرو، ٹھہرو میم، کر بند، دپان چھِ کر لو تھوڑا۔ ہیلو۔ ؤنِو وۄنۍ پنُن سوال، بِلکُل، وۄنۍ آیہِ آواز صاف۔ بہٕ چھَس فہمیدہ بربر شاہ، مےٚ حظ وٲتۍ 18 ؤری یہِ ریٖہارُک دوا کھٮ۪وان۔ بِلکُل۔ مگر فرق چھَنہٕ مےٚ کِہیٖنۍ گژھان، مےٚ چھِ دَگ گژھان کنٹِنیوٗ 24 گھنٹہٕ۔ پانٛژھ پھٔلۍ، ٲٹھ پھٔلۍ چھَس بہٕ دۄہَس حظ کھٮ۪وان، مگر فرق چھَنہٕ آسٲنی۔ اِنجَکشَن تہِ یُس تہِ کانٛہہ دوا اَتھ لَگان چھِ، تِم چھِ مےٚ سٲری حظ کھیٚمٕتۍ، مگر دَگ چھَنہٕ مےٚ کنٹرول گژھان کینٛہہ۔ بیٚیہِ کھٔژ مےٚ اَتھَن حظ بَستہٕ تہِ پٮ۪ٹھٕ، دٔچھنِس اَتھَس، کھوورِس اَتھَس۔ بِلکُل، ڈاکٹر صٲبو بوٗز تُہُنٛد سوال، وٕچھو ڈاکٹر صٲب کیٛاہ جواب۔ مےٚ ؤنِو تُہۍ، تۄہہِ کُس کُس دوا چھُو وٕنیُک تام یوٗز کوٚرمُت؟ تۄہہِ چھُو آیڈیا کینٛہہ؟ ایٖگو، پِٹیٖویا، سٹورایڈ، بیٚیہِ حظ تِم اِنجَکشَن۔ اکھ دوا چھُ یِوان ٹوفاسِٹنِب، سُہ چھُوا تۄہہِ کوٚرمُت ٹراے؟ سُہ تہِ، ٹوفا۔ اَتھ چھِ نٔے دوا کینٛہہ آمٕتۍ حظ، تِمن چھِ وَنان بایولوجِکل میڈِسنز۔ تَتھ منٛز چھُ یِوان اکھ، أکِس ناو چھُ ایڈیلِمُمیب، بیٚیِس چھُ ناو رُٹِکسِمیب۔ تِم چھِوا تۄہہِ کٔرمٕتۍ؟ تِم چھِ تھوڑا درٛوگۍ یِوان حظ۔ پِٹیٖویا، ایٖگو، یہ ٹیبلٹ کھائے ہیں۔ نہ، یِم چھِ یِوان سِمپل میڈِسن ماننہٕ حظ۔ ایٖگو چھُ یِوان سِمپل میڈِسن ماننہٕ، بیٚیہِ چھُو تۄہہِ کھیوٚمُت یہِ ٹوفاسِٹنِب۔ اگر تُہۍ یِیِو تہٕ اگر یِمن فاینانشل چھُ اصل، سٹیٹس اصل، تہٕ یِمن خٲطرٕ چھِ نٔے نٔے دوا۔ نہ حظ، تِم نہ حظ چھِم نہٕ کھیٚمٕتۍ۔ اگر تۄہہِ چھُو فاینانشل سٹرینگتھ اَصٕل حظ، اَسہِ چھِ نٔے نٔے آپشنز کینٛہہ۔ اَکھ انجیکشن چھُ یِوان رِٹُکسِمیب، سُہ تہِ چھِ أسۍ دِوان پیشنٹن، مگر سُہ چھُ گژھان تھوڑا کاسٹلی، 28,000 رۄپیہِ۔ بیٚیہِ بیٛاکھ ٹریٖٹمنٹ چھُ اَتھ ایڈیلِمومیب انجیکشن، تِم چھِ أسۍ دِوان زٕ زٕ انجیکشن رٮ۪تس منٛز۔ مگر یِم ٹریٖٹمنٹ چھِ آسان تٔمسٕے پیشنٹس، یِم زن عام دوا کھیٚیہِ، ییٚمِس نہٕ فرق آسہِ گٔمٕژ، تٔمِس چھِ أسۍ یِم آپشن تھاوان۔ تہٕ مگر فرق تہِ گژھِ۔ بیٹرسیپ حظ چھَس بہٕ کھٮ۪وان، بیٹرسیپ۔ بیٹرسیپ۔ مگر تُہۍ چھِو ییٚمہِ ساتہٕ تُہۍ چھِو وَنان تۄہہِ چھُو نہٕ اَمہِ سۭتۍ فرقا گٔمٕژ کینٛہہ۔ تہٕ بیٹر چھُ یِمن، تِمن اینٹی TNF چھِ أسۍ تِمن وَنان، نٔے بایولوجیکل میڈِسنز۔ تہٕ یِمن پَزن تِمے کھیٚنۍ، تِم چھِ واریاہ اَتھ بہتریٖن دوا، بٹ اَکٕے پرابلم چھِ تِمن، تھوڑا کاسٹلی چھِ۔ بِلکُل۔ سٮ۪ٹھاہ شُکریہ کال کرنہٕ خٲطرٕ۔ تہٕ ڈاکٹر صٲب، ییٚتٮ۪ن پرٛژھٕ بہٕ تۄہہِ بیٛاکھ اکھ سوال۔ سوال چھُ مےٚ ییٚتٮ۪ن یہِ وۄتھان کہِ ییٚمہِ وِزِ جموں کشمیٖرٕچ کتھ چھِ کران تہٕ ریسرچ حساب کتٮ۪ن چھُ وٕنکٮ۪ن جموں کشمیٖرس منٛز یہِ ریہار سون، کہِ یہِ چھا دۄہ کھۄتہٕ دۄہ کٔشیٖرِ منٛز بڑان کِنہٕ دۄہ کھۄتہٕ دۄہ چھِ اَمِکۍ پیشنٹس کم یِوان؟ یوٚتام میون یہِ چھُ ایسسمنٹ چھُ، یہِ چھُ ریہار بیسِکلی چھُ یہِ دۄہ کھۄتہٕ دۄہ بڑان۔ بڑان اِن the sense کیٛازِ چھُ، تھوڑا چھِ لُکن ایویرنیس تہِ گٔمٕژ۔ برونٛٹھ ٲسۍ آسان ریہار، دَپان ٲسۍ اَتھ چھُنہٕ علاجی کانٛہہ، ڈاکٹرس ٲسۍ نہٕ گژھان کینٛہہ، مگر آز کل چھِ لُکھ ایویر، یِمن چھِ پَے اگر أسۍ دوا کھٮ۪مو أسۍ ہسا روزو ٹھیٖک۔ تہٕ زیادٕ زیادٕ پیشنٹ چھِ یِوان ہاسپِٹلن منٛز، زیادٕ زیادٕ پیشنٹ چھِ أسۍ کران ٹیسٹ۔ اَتھ چھُ آمُت اَسہِ نوٚو اکھ ٹیسٹ نا، NTCCP، اَتھ گوٚو کمٕے ٹایم۔ تہٕ تَمہِ سۭتۍ چھِ أسۍ أرلی کران ڈایگنوز یہِ ریہار۔ یَتھ زَن برونٛٹھ اوس آسان ایسٹیبلش RA، تَتھ ٲسۍ لگان 5 ؤری ڈایگنوز کرنَس۔ آز چھِ أسۍ لگان وِدِن 2 ویٖکس، وِدِن یوٗجولی وَنان 6 ویٖکس، بٹ أسۍ ہٮ۪کو وِدِن 2-3 ویٖکس تہِ ڈایگنوز کٔرِتھ، أمِس چھا ریہار کِنہٕ نہ۔ پَتہٕ چھُ اَتھ بہتریٖن ٹریٖٹمنٹ چھُ اَتھ، اگر اَتھ أرلی کَرو أسۍ ٹرٛیٖٹ، تہٕ یِمَن پیشنٹ چھِ ٹوٹل نیچرل ہِسٹری چینج گژھان۔ یُس زَن سُہ، مطلب، مےٚ نِش یِم پیشنٹ چھِ نٔے یِوان، تہٕ یِم زَن پرٛٲنۍ پیشنٹ ٲسۍ، برونٛٹھ اوس یِوان ریہار لَبنہٕ، ڈاکٹر تہِ ٲسۍ دَپان، أمِس چھُ ریہار تیٚلہِ، ییٚلہِ أمِس ہٲلۍ جوڑ آسن۔ آز کل چھِنہٕ أسۍ گۄڈٕنیتھٕے کران ٹرٛیٖٹ، تاکہِ تِہُنٛد سُہ نیچرل کور گژھِ ٹوٹلی چینج، تِمن چھِ پروڈکٹِو لایف روزان۔ ہاں، بیٚیہِ ووٚن تۄہہِ، یہِ چھا دۄہ کھۄتہٕ دۄہ زیادٕ گژھان؟ زیادٕ تہِ چھُ ہیٚکہِ گٔژھِتھ، کیازِ کہِ یُس زَن لایف سٹایل گوٚو، سُہ گوٚو چینج۔ کھٮ۪نَس وٮ۪نَس منٛز آیہِ واریاہ ڈِفرَنس۔ آز کل چھِ جنک فوڈ کھٮ۪وان، فاسٹ فوڈ کھٮ۪وان لُکھ۔ تِمن منٛز چھِ آسان یِمے کیمِکلز، پروسیس، یِم کیمِکلز آسان، پرزرویٹِوز آسان۔ تہٕ تِمو سۭتۍ چھُ آمُت وٕچھنہٕ کہِ یہِ ہسا چھُ گژھان ریہار زیادٕ۔ یا آیِل چھِ کران لُکھ زیادٕ یوٗز۔ سُہ لایف سٹایل گوٚو چینج۔ آز چھِ اوبیسِٹی واریاہ کامن۔ یُس زَن یہِ فیٹ چھُ آمُت وٕچھنہٕ، یہِ چھُنہٕ آسان بلینڈ ٹِشوٗ کینٛہہ، یہِ چھُ کران پروڈیوٗس انفلیمیشن۔ تہٕ سُہ تہِ چھُ اکھ ریٖزن حظ۔ سُہ یُس زَن برونٛٹھ ٲسۍ آسان تھوڑا فزِکلی ٲسۍ آسان ایکٹِو، تہٕ بیٚیہِ ٲسۍ زیادٕ زیادٕ نیچرل چیٖز ٲسۍ کھٮ۪وان، مٮ۪وٕ ٲسۍ کھٮ۪وان، باقٕے چیٖز کھٮ۪وان۔ آز کل چھِ تھوڑا، یُس زَن نٔو جنریشن چھِ، یِمن چھُ فاسٹ، مطلب، گاڑِ واڑِ چھِ گژھان زیادٕ، چھُنہٕ فزِکل ؤرک زیادٕ روٗد نہٕ کینٛہہ، آفِس ؤرکہٕ چھِ آسان زیادٕ۔ تہٕ یِم سٲری ڈایٹری، لایف سٹایل فیکٹرز چھِ ریٖزن ہٮ۪کان ؤنِتھ کہِ یہِ ہسا گوٚو دۄہ کھۄتہٕ دۄہ زیادٕ۔ بِلکُل، ییٚتٮ۪ن نِمو أسۍ بیٛاکھ اکھ کال، وٕچھو یِہُنٛد کیٛاہ سوال آسہِ۔ ہیلو، السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ ؤنۍ تو پنُن ناو تہٕ کتہِ پٮ۪ٹھ چھِو تُہۍ؟ منظور احمد شاہ چھُس، لار گاندربل پٮ۪ٹھ حظ۔ ؤنِو حظ پنُن سوال، ڈاکٹر صٲب چھُ بوزان۔ مےٚ کوٚر اوترٕ ٹیسٹ حظ، یِہوٚے KFT test حظ۔ اہن حظ۔ یوٗرِک ایسڈ درٛاو مےٚ 7 حظ۔ اہن حظ۔ تہٕ مگر مےٚ چھُ اَتھ مایہِ، کھۄرچہِ مایہِ حظ دَگ آسان تھوڑا راتَس حظ۔ تہٕ بہٕ وَنان ڈاکٹر صٲبَس، اَتھ چھا مےٚ دوا کھیوٚن کِنہٕ کیٛاہ چھُ کَرُن حظ؟ بِلکُل، ڈاکٹر صٲبو بوٗز تُہُنٛد۔ یُس یہِ تُہۍ وَنان چھِو نا، یہِ کھۄرچہِ مایہِ، اَتھ کَتھ پٮ۪ٹھ ووتوٕ تۄہہِ یہِ تھوڑا دَگ آسان حظ؟ یُتھُے مےٚ سر، یہِ اَتھ چھِ مےٚ آسان یہِ دَبٲومٕژ یہِ پَتھ کُن نا، تہٕ آسان چھِ یہِ بَتہٕ کھٮ۪نہٕ وِزِ یا نٮ۪مازِ وِزِ حظ۔ اہن حظ۔ اَمہِ وِزِ چھُ مےٚ تھوڑا اَتھ دَگ حظ کران، نَتہٕ چھُنہٕ مےٚ یِتھ کٔنۍ کران حظ پَکنہٕ وَکنہٕ سۭتۍ کِہیٖنۍ حظ۔ ٹھیٖک، وَرُم چھا کھوٚتمُت خطرناک کُنہِ ساتہٕ حظ؟ نہ نہ، وَرُم چھُنہٕ سر کِہیٖنۍ کھوٚتمُت۔ آ، یہِ چھُنہٕ تیٚلہِ گاوٹُک اثر حظ کینٛہہ تۄہہِ۔ یہِ چھُ، اَتھ جوڑَس چھِ گژھان اَکھ تکلیٖف، تَتھ چھِ أسۍ وَنان حظ آسٹیو آرتھرایٹس۔ یہِ چھُ یوٗجولی سُے باسان، تۄہہِ چھُو نہٕ باسان گاوُٹ کینٛہہ، تۄہہِ چھُو نہٕ دوا کھٮ۪نٕچ ضوٚرَتھ کینٛہہ حظ۔ ٹھیٖک، thank you sir, thank you sir. یہِ پیٚیہِ تۄہہِ چینج کَرُن حظ، یہِ زَن یہِ بوٗٹھ ووٗٹھ چھُنہٕ حظ، تُہۍ ٲسۍزیو لاگان نرم نرم بوٗٹھ، بیٚیہِ ایوایڈ کَرُن، یِم چھِ آسان یوٗجولی عطیاتَس چھُ پٮ۪وان، یہِ نٮ۪ٹ چھُ روزان پَتھ کُن، تہٕ سُہ کٔرِنۍ یِم چینج تہٕ یِمَن یی فرق۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ منظوٗر صٲب کال کرنہٕ خٲطرٕ۔ ڈاکٹر صٲب، ییٚتٮ۪ن پرٛژھٕ بہٕ تۄہہِ بیٛاکھ اکھ سوال، چوٗنٛکہِ تُہۍ ٲسوٕ کَتھ کران جنک فوڈس تہٕ أسۍ ٲسۍ بیٚیہِ کَتھ کران کہِ کٔشیٖرِ منٛز تہِ چھُ یہِ وۄنۍ دۄہ کھۄتہٕ دۄہ یہِ ریہار بڑان۔ تۄہہِ ووٚنوٕ یہِ چھُ بڑان، مےٚ ؤنۍ تو کہِ یہِ چھا بڑان کہِ یہِ چھا سانٮ۪ن بُزرگن منٛز بڑان، یہِ چھا سٲنِس یوٗتھس منٛز، کیونکہ مستقبلُک دارمدار چھُ سٲنِس یوٗتھ جنریشنس پٮ۪ٹھ آسان۔ مےٚ ؤنۍ تو یہِ کٕمن منٛز چھُ زیادٕ، کیٛاہ یوٗتھ انوالومنٹ چھا اتھ بٮ۪مارِ منٛز زیادٕ گژھان؟ اَتھ منٛز ووٚن مےٚ سٹارٹسٕے تۄہہِ، یہِ چھُ کامنلی آمُت وٕچھنہٕ 40 ٹُو 60 یِیَر ایج پٮ۪ٹھ۔ تہٕ مگر چھُنہٕ یہِ ہٮ۪کان کُنی ایج ترٛٲیِتھ، یہِ ہیٚکہِ کُنہِ تہِ ایج منٛز گٔژھِتھ۔ تہٕ مگر اگر أسۍ وٕچھو نا اِنڈین ڈاٹا، یُس زَن سون کنٹری ہُنٛد ڈاٹا چھُ، اگر أسۍ کمپیئر کرو ٹُو ویسٹ ڈاٹا، ییٚتہِ چھُ آمُت لَبنہٕ زیادٕ چھُ یہِ یوٗتھَن منٛز تہِ آسان، کمپیئرڈ ٹُو the waste. بِلکُل۔ تہٕ یُس زَن تۄہہِ صحیح حِساب ووٚنوٕ، سپوز اگر أسۍ 60 پتہٕ وٕچھو، 60 پتہٕ چھَنہٕ سۄ جنرل ڈِفرنس تہِ روزان کینٛہہ۔ تہٕ اوبویسلی یُس زَن یِم ینگ جنریشن چھِ، یِمن منٛز تہِ چھِ آمُت وۄنۍ زیادٕ زیادٕ لَبنہٕ۔ بِلکُل۔ اہن حظ۔ تہٕ ییٚتٮ۪ن نِمو أسۍ بیٛاکھ اکھ کال، وٕچھو یِہُنٛد تہِ کیٛاہ سوال آسہِ۔ ہیلو، السلام علیکم۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ؤنۍتو پنُن ناو تہٕ کتہِ پٮ۪ٹھ چھِو تُہۍ؟ علی محمد حظ چھُس پُلوامہ پٮ۪ٹھ۔ ؤنِو حظ پنُن سوال، ڈاکٹر صٲب چھِ بِلکُل بوزان۔ بِلکُل حظ، ویٹ چھُ مےٚ تقریٖباً حظ پانَس 85۔ بِلکُل۔ 85 چھُ مےٚ ویٹ حظ۔ ڈاکٹر صٲب۔ اہن حظ، اہن حظ، ؤنِو، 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 بہٕ چھُس بوزان۔ آ، 85 چھُ مےٚ، مگر آز گٔے 5-10 دۄہ حظ، کھوورِس کھورَس کھوٚت حظ وَرَم، ییٚتٮ۪ن گۄڈَس نِش کھوٚت وَرَم ہیوٗ حظ، تھوڑا کھوٚت وَرَم۔ مٔنٛزۍ گوٚو واریاہ تہِ، مٔنٛزۍ گوٚو کَم۔ مگر 2-3 دۄہ گوٚو وۄنۍ بیٚیہِ کَمٕے کینٛہہ گژھان، مگر دَگ ہِش کٔرٕن اَتھ کھورَس حظ کٔرٕن دَگ، مطلب کھوٗر ہٮ۪تھ تہِ تہٕ بٕتھِس پٮ۪ٹھ نٮ۪تھَن تہِ کٔرٕن حظ دَگ ہِش۔ اہن حظ، اہن حظ۔ یہِ چھا ٹرٛیٖٹمٮ۪نٛٹ کوٚر نہٕ مےٚ ٹوٹلی حظ کِہیٖنۍ، پَتہٕ باسیو مےٚ پین اَکہِ لَٹہِ، زیٖرو ڈال پی کھیوٚو مےٚ پانَس تَتھ، زیٖرو ڈال پی کھیوٚو مےٚ ڈاکٹر صٲب۔ ٹھیٖک، ٹھیٖک۔ مگر وَرُم ہیوٗ کھوٚت، یوٗرِن تہِ گوٚو بِلکُل ٹھیٖک، یوٗرِن اوس بِلکُل ٹھیٖک، مگر اَمہِ سایڈٕ کٔرٕن کَمرَس تَل ہیوٚر کُن دَگ ہِش نا، اَتھ رونٛکھَس کٔرٕن دَگ ہِش۔ تہٕ وَرُم ووت بیٚیہِ واپَس حظ کھورَس، مگر وُنہِ چھُ مےٚ باسان تھوڑا أڑرَس کھنٛڈ چھُ مےٚ وُنہِ باسان وَرُم ہیوٗ۔ اہن حظ، اہن حظ۔ ییٚمہِ ساتہٕ تۄہہِ ووٚنوٕ نہ حظ، تۄہہِ چھُو ویٹ تہِ تھوڑا زیادٕ، اوبیسِٹی چھو تۄہہِ، یہِ چھُ باسان کلیئر کٹ، یہِ چھُ گاوٹی آرتھرائٹس اٹیک گوٚمُت حظ۔ اہن حظ۔ اگر أسۍ وٕچھو نا گاوُٹ اٹیک، اگر نہٕ تَتھ علاج تہِ أسۍ کرو، یہِ چھُ 4-5 دۄہن منٛز پانہٕ تہِ گژھان ٹھیٖک۔ وۄنۍ چھُو تۄہہِ تھوڑا پین کِلر کھیوٚمُت تہٕ اَتھ چھِ آمٕژ اِمپروٗمٮ۪نٛٹ۔ مگر یہِ چھُو تۄہہِ اِنڈِکیٹر، یہِ چھُو تۄہہِ فٔسٹ اٹیک۔ اگر نہٕ تُہۍ اَتھ ایویلویشن کرنٲیِو، ڈاکٹر صٲبَس نِش علاج کرنٲیِو، چانسز چھُ نیکسٹ ٹایم یی تۄہہِ بیٚیہِ حظ، بیٚیہِ یی اَمہِ کھۄتہٕ سیٖویَر۔ بِلکُل۔ تہٕ یہِ چھُ میانہِ حساب چھُ باسان گاوٹی آرتھرائٹس، تۄہہِ پَزِ ٹیسٹ کرُن۔ خاص کر یہِ مےٚ ووٚن گۄڈٕنیتھٕے، یِمن گاوُٹ چھُ آسان، یِمن چھُ آسان فیٹی لِور تہِ، یِمن چھُ آسان اوبیسِٹی تہِ، یِمن چھُ آسان لِپِڈ پرابلم تہِ، یِمن پَزِ یہِ ڈاکٹر صٲبَس نِش گژھُن، سُہ کَرِ یِمن ٹیسٹ ویسٹ۔ تہٕ یہِ چھُ باسان یِتھ پٲٹھۍ، بیٚیہِ پَزِ یِمن ایوایڈ کَرُن نا یہِ ماز واز، گاڈٕ واڈٕ۔ بِلکُل۔ تہٕ ایکارڈنگلی گژھِ یِمن فرق۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کال کرنہٕ خٲطرٕ۔ تہٕ ڈاکٹر صٲب، مےٚ ؤنۍتو کہِ فِزِکل یۄس ایٚگزرسایز یِمن جوڑن، یِمن جوڑ وٹنہٕ چھِ آمٕتۍ یا شرُکراونہٕ وَنو أسۍ کہِ شرُکراونہٕ چھِ آسان آمٕتۍ، تِمن خٲطرٕ کیٛاہ ہِش ایٚگزرسایز چھِ کہِ تِم روزن اَتھ برٛونٛہہ پکان، اِمپروٗمٮ۪نٛٹ گژھِ تِمن صحتس منٛز کہِ ییٚمہِ وِزِ تِمن ریٖہار آسہِ؟ ایٚگزیکٹلی، یُس یہِ ریٖہار چھُ، یہِ چھُ بیسِکلی جوڑن کران خراب۔ بِلکُل۔ تہٕ اَتھ منٛز اگر یہِ جوڑ چھِ گژھان خراب، اَتھ چھِ آسان أنٛدۍ أنٛدۍ یِم ٹٮ۪نڈنز، یِم زَن مسلن ہٕنٛدۍ چھِ آسان، تہٕ یِم تہِ چھِ گژھان ویٖک۔ اگر نہٕ یِمن أسۍ ریگوٗلر ایٚگزرسایز کرو، یِم چھِ پتہٕ گژھان ٹوٹلی ڈِسلوکیٹ۔ گوٚو، یہِ چھُ آمُت وننہٕ، اِنگلِش منٛز تہِ چھِ وننہٕ، either use it or lose it۔ بِلکُل۔ تہٕ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، اگر أسۍ وٕچھو أسۍ نی آسٹیو آرتھرائٹس، تہٕ اَتھ چھُ واریاہ رول حظ فِزیوتھراپی ہُنٛد۔ ییٚمہِ ساتہٕ یِم ریٖہار چھُ یِمن جوڑن ووڑن خراب گژھان، یہِ پیشنٹ چھُنہٕ پتہٕ زیادٕ موٗو کران یِمن جوڑن ووڑن کینٛہہ، أمِس چھِ آسان موٗمٮ۪نٛٹس تہِ پین کران، پتہٕ یِم مسلہٕ چھِ، یِم چھِ گژھان واریاہ کمزور۔ تہٕ اکھ سٹیج چھُ واتان، یِم چھِ گژھان کرپل۔ بِلکُل۔ تہٕ اَتھ چھُ ڈیفِنیٹلی تھوڑا چھُ پین سۭتۍ چھِ گژھان موٗمٮ۪نٛٹ، مطلب موٗمٮ۪نٛٹس چھِ گژھان یِمن پین، مگر یِمن پَزِ اکھ ریگوٗلر فِزِکل ایٚگزرسایز تھاوٕنۍ۔ سُہ چھُ وۄنۍ ڈِپٮ۪نٛڈ کران کُس جویِنٛٹ چھُ۔ اگر یِمن نی آسہِ، یِمن پَزِ فِزیوتھراپِسٹس نِش گژھُن تہٕ ہیٚچھِنۍ ایٚگزرسایز تہٕ پتہٕ کرُن ریگوٗلرلی گرِ۔ یِتھَے پٲٹھۍ یِمن اَتھن خٲطرٕ چھِ تِم بالز والز یِوان، اَتھ چھِ یِوان تِم واریاہ تِم سٹریچرز، مگر ایٚگزرسایز پَزِ یِمن ریگوٗلر پروٹوکال کرُن۔ بالکل۔ یہاں پر جو ہے ایک اور کال لیتے ہیں، دیکھتے ہیں ان کا سوال کیا ہوگا۔ ہیلو، السلام علیکم۔ ہیلو۔ السلام۔ وعلیکم السلام۔ وعلیکم السلام۔ ؤنۍتو پنُن ناو تہٕ کتہِ پٮ۪ٹھ چھِو تُہۍ؟ ڈاکٹر صٲبَس چھُ میون سوال حظ، مےٚ چھِ مِسِز نا۔ اہن حظ۔ أمِس چھُ یَتھ دٔچھنہِ زنٛگہِ پٮ۪ٹھ کَنۍ چھُنہ یہِ، مطلب یہِ آسان، مطلب زنٛگہِ ہُنٛد پیٚٹھِم حِصہٕ کمرَس بۄن کَن۔ بِلکُل۔ تہٕ أمِس چھُ اَتٮ۪ن یِہوٚے سۄ بال ہِش دَپان چھِم پھیران تہٕ کَران دَگ، یہِ چھِ روزان کینٛژَن سیکنڈَن تہٕ پَتہٕ چھِ گژھان۔ بِلکُل۔ اہن حظ، اہن حظ۔ یہِ کر پٮ۪ٹھ ووت حظ یِمن؟ أمِس ووت یہِ، بوٗزِو تُہۍ، ہفتہٕ کھنٛڈ۔ ہفتَے حظ۔ کیٛاہ مطلب بال تۄہہِ چھُو، مطلب یِم چھا وٕچھمٕژ، یہِ چھا فیٖل أمِس گژھان اَتھ سۭتۍ حظ، اگر یہِ اَتھ لاگہِ پَتھ کُن؟ نہ حظ نہ، یہِ کَرِ تۄہہِ سۭتۍ کَتھ حظ۔ پٔتۍ کِنۍ کمرَس حظ۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ مےٚ حظ چھِ یَتھ دٔچھنہِ اَندٕ کَران یَتھ دَگ حظ۔ فرق کھنٛڈا چھِ کران یِہوٚے 5 مِنٹَن تام تہٕ بَس پَتہٕ گژھان غٲبٕے۔ کَتھ؟ کَمرَس حظ؟ اہن حظ، ییٚکہِ زنٛگہِ ہیوٚر کُن، مطلب، کرٛونٛکھَس منٛزَس پَہمَتھ، اَوا، کَمرَس تھوڑا لَرِ پَہَم۔ کُنہِ خاص موٗمٮ۪نٛٹ سۭتۍ چھا کران کِنہٕ یہِ چھُ کُنہِ تہِ وِزِ ہٮ۪کان کٔرِتھ؟ نہ، مطلب، کُنہِ تہِ وِزِ یِوان ہنٛگتہٕ منٛگہٕ، وُنہِ آز نہٕ نٮ۪ماز پَران کینٛہہ، أتھٕے یِوان سُہ پین ہِش تہٕ بَس۔ اچھا، اچھا۔ مےٚ باسان بیٹر چھُ اگر تُہۍ ڈاکٹر صٲبَس نِش گٔژھِو نا، یہِ چھُنہٕ کلیئر گژھان تُہنٛدِ وننہٕ تَل کینٛہہ۔ اَتھ ہٮ۪کو وٕچھِتھ کہِ اَتھ ما چھُ کانٛہہ گۄگٕج وۄگٕج اَتھِ حظ، بیٚیہِ کَرو تھوڑا موٗمٮ۪نٛٹ، وٕچھو أمِس ما چھِ ڈِسک وِسک ما چھِ یِمَن پین وین۔ بِلکُل۔ تہٕ بیٚیہِ ہٮ۪کو یِمَن اَکھ الٹراساوُنٛڈ تہِ کٔرِتھ، وٕچھو أمِس چھا یوٗٹرَس، اووری چھا ٹھیٖک، تِمَن منٛز ما چھُ کانٛہہ اِشوٗ۔ تہٕ یہِ اَتھ روزِ بیٹر ڈاکٹرس نِش کنسلٹ کَرُن تہٕ ایکارڈنگلی ٹرٛیٖٹ کَرُن۔ یا کُنہِ وِزِ چھُ یہِ تہِ آسان گوٚمُت کہِ انجیکشن چھُ فیل ہٮ۪کان گٔژھِتھ تہٕ تَمہِ کِنۍ چھِ بال ہٮ۪کان وۄنۍ گوٚو سُہ روزِ کنٹِنیوٗ تیٚلہِ حظ۔ بِلکُل۔ سُہ روزِ کنٹِنیوٗ، یہِ چھُ وَنان منٛزٕ چھُ یِوان تہٕ منٛزٕ چھَنہٕ سۄ آسنٕے۔ بِلکُل۔ تہٕ یہِ چھُنہٕ کلیئر کٹ سِمپٹم چھُنہٕ یہِ کینٛہہ تہٕ مگر بیٹر روزِ یہِ ایویلویٹ کَرُن۔ کال کرنہٕ خٲطرٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تہٕ ڈاکٹر صٲب، أسۍ پکناوو پروگرام برونٛہہ کُن تہٕ مےٚ ؤنۍ تو کہِ اوور آل کیٛاہ چھُ ہوم ریمِڈیٖز، کیونکہِ ییٚمہِ وِزِ اکھ بٮ۪مار تھکان چھُ پتہٕ دوا کھیٚیہِ کھیٚیہِ کہِ مےٚ چھَنہٕ فرقٕے گژھان، مےٚ کھیوٚو ریٖہارس یوٗتاہ تہٕ ہوٗتاہ دوا، وۄنۍ چھَنہٕ مےٚ فرقٕے گژھان، تہٕ ٲخرس پٮ۪ٹھ کیٛاہ چھِ تٔمِس ہوم ریمِڈیٖز کہِ سُہ کرِ تِمے کہِ تاکہِ سُہ پکہِ نہٕ یِمن سٹیجن منٛز برونٛہہ کُن کینٛہہ؟ وٕچھ حظ، دوا کھیوٚن چھُ اَتھ واریاہ ضروٗری۔ بِلکُل۔ دوا سۭتۍ چھُ اَتھ واریاہ اِمپروٗمٮ۪نٛٹ یِوان۔ تہٕ مطلب زَن نیچرلی اِنسان روٹیٖنَس منٛز چھُ کٲم کَران، ریٖہار پیشَنٹ تہِ ہیٚکہِ ہر کانٛہہ کٲم پَتہٕ کٔرِتھ حظ۔ تہٕ ہوم ریمِڈیٖز چھِ اِن the sense کہِ سپوز پیشَنٹس چھِ کُنہِ ساتہٕ کُنہِ جوڑَس کھَسان وَرُم، تہٕ تَمہِ ساتہٕ پَزِ یہِ ہیٚکہِ اَتھ آیِس ایپلِکیشَن کٔرِتھ اَتھ جوڑَس۔ تَمہِ ساتہٕ پَزِ أمِس تھوڑا موٗمٮ۪نٛٹ کَم کَرٕنۍ۔ بِلکُل۔ یہِ ہیٚکہِ گَرَس منٛز مان ژٕ پین کِلَر تھٲیِتھ، تہٕ ییٖتِس کالَس یہِ ڈاکٹر صٲبَس نِش چَک اَپ کَرنایہِ، تیٖتِس کالَس ہیٚکہِ أکِس یا دۄن دۄہَن سُہ پین کِلَر پانہٕ تہِ کھٮ۪تھ۔ تہٕ یہِ تھایہِ زیادٕ اِنتظام گَرِ، أمِس گژھِ نہٕ زیادٕ سردی آسُن کینٛہہ۔ اگر یِمَن فیٖمیل چھِ آسان اکثر، یِمَن پَزِ مطلب کِچنَس منٛز تھاوُن گیٖزَر، تاکہِ گرم آب آسہِ آسان۔ یِمَن پَزِ زیادٕ ہاٹ شاوَر کَرٕنۍ۔ بیٚیہِ پَزن یِمَن کھٮ۪نَس چٮ۪نَس منٛز واریاہ دھیان دیُن۔ بِلکُل۔ کھٮ۪نَس چٮ۪نَس منٛز مطلب آیِل پَزِ یِمَن کَم کھیوٚن۔ یہِ تہِ چھُ اَکھ ہوم ریمِڈی۔ اَتھ چھُ آمُت وٕچھنہٕ کہِ اگر أسۍ آلِو آیِل کَرو یوٗز، سُہ چھُ واریاہ یوٗزفُل آسان اَتھ منٛز۔ بَتہٕ وَتہٕ کھیٚیَن کَم، کھنٛڈ کَرن کَم یوٗز، پرٛوسیسٕڈ چیٖز کَرن کَم یوٗز۔ تہٕ بیٚیہِ کَرن ریگوٗلَر ایٚگزرسایز۔ بیٚیہِ سونٛچَن ہمیشہِ پازِٹِو۔ ییٚتٮ۪ن نِمو أسۍ بیٛاکھ اَکھ کال، وٕچھو یِہُنٛد تہِ کیٛاہ سوال آسہِ۔ ہیلو، السلام علیکم۔ ہیلو۔ ہیلو۔ السلام علیکم۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ ؤنۍ تو پنُن سوال تہٕ کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ بہٕ چھُس بانڈی پورہ پٮ۪ٹھ عرض کران حظ، ناو چھُم شوکت علی آخوٗن۔ بِلکُل حظ، پرٛژھِو پنُن سوال۔ ایٚکچُؤلی چھِ مےٚ لاسٹ یِیر جنؤریَس منٛز کٔرمٕژ سٔرجری حظ، ہرنیا ٲس مےٚ پرابلم۔ تُہۍ کٔرِو پننہِ ٹی وی سیٹُک والیوٗم تھوڑا کم پہم، کیونکہِ تُہنٛز آواز چھَنہٕ اَسہِ نِش کلیئر واتان۔ لاسٹ یِیر چھِ مےٚ کٔرمٕژ حظ ایٚکچُؤلی سٔرجری، مےٚ اوس ہرنیا پرابلم۔ بِلکُل۔ آ، پَتہٕ ترٛووُکھ اَتھ میش۔ تَتہِ پٮ۪ٹھ چھُس بہٕ کھٮ۪وان کنٹِنیوٗوَس پین کِلَر، مگر پین چھِنہٕ مےٚ فرق گژھان حظ کینٛہہ۔ ہیلو۔ اہن حظ، بہٕ حظ بوزان۔ بیسِکلی یہِ چھُ تۄہہِ، ییٚمۍ ڈاکٹر صٲبَن تۄہہِ چھُنہ یہِ سٔرجری کٔرمٕژ۔ بِلکُل۔ تہٕ تٔمِس پَزِ تۄہہِ اَکہِ لَٹہِ بیٚیہِ گژھُن، تٔمِس پَزِ تۄہہِ وَنُن مےٚ کیٛاہ چھُ پین کَران، مے بی سُہ ما کَرِ الٹراساوُنٛڈ یا بدل کانٛہہ چیٖز۔ تہٕ پین کِلَر کنٹِنیوٗ کھیوٚن چھُنہٕ ٹھیٖک کینٛہہ حظ۔ ڈاکٹر صٲب، عرض چھُ مےٚ، اہن حظ۔ بہٕ گوٚوُس واریاہ پھِرِ تِمن نِش حظ، دُبارٕ تہِ کوٚر تِمو جناب یہِ ٹیسٹ ویسٹ۔ دوٚپُکھ، یہِ ہسا چھُ کینٛہہ ٹایم کھیوٚن، مگر آز گوٚو ڈۄڈ زٕ ؤری حظ، مگر فرق چھُنہٕ مےٚ باسان حظ کِہیٖنۍ۔ نہ، پین گژھِ نہٕ۔ سایڈس چھُ مےٚ، ہیٚرمِس تَنِس سایڈس چھُ مےٚ کمپلیٖٹ وٕنکیٚنَس، مطلب سیٹ، بۄنمِس سایڈس چھُ مےٚ پین حظ کمپلیٖٹ۔ مےٚ باسان اَتھ پیٚیہِ بیٚیہِ تہِ چیک اپ کَرُن نا، یِمٕے سٔرجن ڈاکٹرن نِش، اَتھ ما آسہِ بدل کانٛہہ ریٖزن۔ کیونکہ یِہُنٛد سوال چھُ، یِمو چھِ ہرنیا سٔرجری کٔرمٕژ، بٹ آفٹر سٔرجری تہِ چھِ یِمن کنٹِنیوٗ پین روزان۔ یِمن پیٚیہِ وٕچھُن بدل کانٛہہ ریٖزن ما چھُ، یِمن ما چھُ أنٛدرٕ کینٛہہ بدل کانٛہہ پرابلم۔ کٲنٛسہِ چھُ آسان تِلہٕ پیٚتِس وَرُم، کٲنٛسہِ چھُ آسان لبلبس وَرُم۔ تہٕ سٔرجن ڈاکٹرس نِش یا بیٚیہِ پیٚیہِ أمِس فٔردر اِمیجِنٛگ کَرٕنۍ، أمِس ما پیٚیہِ سی ٹی سکین کَرُن۔ تہٕ یہِ چھُنہٕ ضروٗری کینٛہہ کہِ سٔرجری گٔے تہٕ پین گژھِ نہٕ پَتہٕ ٹھیٖک گژھٕنۍ کینٛہہ۔ آ، اگر نہٕ کُنہِ ساتہٕ أکِس ڈاکٹر صٲبنِس سۭتۍ بار بار گژھنہٕ چھَنہٕ ہیلپ گژھان کینٛہہ، یِمن پَزِ گیسٹرٛوএنٹرالجسٹس نِش گژھُن، تِم چھِ بیٹر کران اَتھ مینیج اَتھ ایبڈامنل پینس۔ بِلکُل، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کال کرنہٕ خٲطرٕ۔ تہٕ ڈاکٹر صٲب، ٲخرس پٮ۪ٹھ دیٖتو مسیج اکھ پننٮ۪ن ناظریٖنن خٲطرٕ کہِ یِم زن امہِ ریہار بٮ۪مارِ منٛز مُبتلا چھِ یا یِم وٕنکٮ۪ن تہِ تُہنٛدٮ۪ن جواباتن پراران چھِ کہِ ڈاکٹر صٲب دیٖنا اکھ تِژھ مسیج کہِ یۄس سانہِ خٲطرٕ فروٗٹفُل نیرِ۔ اکھ اِمپاٹنٹ میسیج چھِ یہِ کہِ اکثر چھِ پیشنٹ ونان کہِ ریہارس نہ حظ چھُنہٕ کیور کِہیٖنۍ۔ یِتھ پٲٹھۍ اَسہِ ہایپر ٹینشن چھُ، ڈایبِٹیٖز چھُ، اگر نہٕ أسۍ ہایپر ٹینشن ڈایبِٹیٖزس ٹریٖٹمنٹ کرو، کِڈنی چھِ گژھان خراب، ہارٹ اٹیک چھُ گژھان، سٹروک چھُ گژھان۔ یِتھے پٲٹھۍ یُس زن ریہار چھُ، یہِ چھُنہٕ جوڑن ہُنٛدُے یوت دود کینٛہہ، یہِ چھُ آسان سسٹمک ڈِزیٖز۔ اتھ منٛز ہیٚکہِ ہر کانٛہہ تان اِنوالو گٔژھِتھ، ہارٹ ہیٚکہِ گٔژھِتھ، لنٛگ ہیٚکہِ گٔژھِتھ، آیز ہیٚکن گٔژھِتھ۔ تہٕ بیسٹ چھُ اَتھ ڈاکٹر صٲبَس نِش گژھُن، أرلی ٹرٛیٖٹمٮ۪نٛٹ کَرُن۔ یوٗتاہ اَتھ أرلی ٹرٛیٖٹمٮ۪نٛٹ کَرو، تیوٗتاہ چھُ اَتھ آوُٹ کَم روزان بیٹر۔ بِلکُل۔ تہٕ بیٚیہِ چھُ یہِ چھِ ٹرٛیٖٹیبٕل ڈِزیٖز۔ یِتھ پٲٹھۍ زَن اَکھ پیشَنٹَن اَسہِ اَمہِ برونٛٹھ تہِ پرُژھ، تٔمۍ کھیوٚو دَوا، فرق گٔے نہٕ کینٛہہ۔ علاج چھُنہٕ ترٛاوُن کینٛہہ، اَتھ چھِ نٔے نٔے علاج، ڈِفرَنٛٹ علاج چھِ۔ بِلکُل۔ تاکہِ یُس زَن فنٛکشَن یہِ آسہِ، یہِ ہسا روزِ یِمَن نارمل۔ بیٚیہِ وَنہٕ بہٕ پنٛنہِ تھرٛوٗ اَکھ میسیج یہِ کہِ اگر ینٛگ پیشَنٹ آسہِ کانٛہہ، یِمَن زَن ریٖہار آسہِ واریاہ ایگریسِو، یِم زَن نہٕ یِم بایولوجِکَل ٹرٛیٖٹمٮ۪نٛٹ چھِ ایفٲرڈ ہٮ۪کان کٔرِتھ کینٛہہ، بہٕ چھُس اَکھ NGO چلاوان تھرٛوٗ جیٖو دیا۔ تِمن چھُس بہٕ دِوان تِم کاسٹلی میڈِسن تہِ فری۔ بِلکُل۔ تہٕ تِم ہیٚکن یِتھ تَمہِ خٲطرٕ تہِ۔ تہٕ بیٚیہِ چھُ یِہوٚے ہیلدی لایف سٹایل چھُ تھاوُن، یہِ زَن وٕچھان چھِ أسۍ، فرٛٮ۪ش فرٛوٗٹٕس ٲسِو کھٮ۪وان، فرٛٮ۪ش ویجِٹیبلز کھیٚنۍ تہٕ ایٚگزرسایز تھاوُن مینٹین۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ڈاکٹر صٲب کہِ تۄہہِ اوٚنوٕ یور تشریٖف تہٕ أزکِس یَتھ موضوٗعَس مُتعلِق کٔروٕ کَتھ کہِ وۄمید چھِ کہِ ناظریٖن تہِ آسن أزکہِ ییٚمہِ موضوٗع سۭتۍ سٮ۪ٹھاہ سٮ۪ٹھاہ محظوٗظ گٔمٕتۍ۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔